رحمت ٲسِن حضرات صحابہ کرامن، اہل بیت رسول اللہ صلی اللہ علیہ وسلمن، حضرات خلفائے راشدینن، تابعینن، تبع تابعینن، محدثینن، مفسرینن، فقہائے کرامن، صالحینن، اولیاء عظامن، یِمو یتھ دینس خدمت کٔر اور یہِ دین کوٚرُکھ پانس پٮ۪ٹھ تہِ لاگو اور خداے سٕنٛدٮ۪ن بندن تامتھ تہِ واتنوو۔ معزز سامعین محترم، رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد فرمان چھُ کہ روئے زمینس پٮ۪ٹھ اگر خدایس کانٛہہ جاے پسندیدہ چھِ، سُہ جاے چھِ مسجد شریف۔ احب البلاد الی اللہ مساجدها۔ خدایس نزدیک یِم پسندیدہ جایہِ، بہتر مقام چھِ، تِم کیٛاہ چھِ؟ وابغض البلاد الی اللہ اسواقها۔ فرمون، یِم دنیاہٕکۍ یِم ناپسندیدہ مقام چھِ خدایس نِش، تِم چھِ بازر۔ مےٚ تہِ تۄہہِ پزِ پننِس یتھ قسمتس پٮ۪ٹھ ناز کرُن کہ یتھ پُرفتن دورس منٛز چھِ أسۍ خداے سٕنٛدِس پسندیدہ جایہِ تہٕ خداے سٕنٛدِس پسندیدہ مقامس منٛز وٕنکیٚنس۔ أسۍ چھِ دُنیاہس منٛز سارنٕے چیٖزن ریسرچ کران۔ تُہۍ مہٕ گٔژھِو زیادٕ دوٗر کینٛہہ، تُہۍ مہٕ گٔژھِو وُسن کینٛہہ، تُہۍ مہٕ گٔژھِو کنگن کینٛہہ۔ تُہۍ نیٖرِو مسجد شریف نٮ۪بر، یُس یِم تۄہہِ زٕ، ژور، پانٛژھ یا 10 دُکان چھِ، یِم تہِ چھِ بازرٕے۔ تُہۍ وٕچھِو وٕنکیٚنس تٕہٕنٛز تعداد چھا تتہِ زیادٕ کِنہٕ ییٚتہِ زیادٕ؟ أتی ترِ تۄہہِ فکرِ کہ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد یہِ مقدس فرمان کۭژاہ اہمیت چھُ تھاوان۔ اس لیے بہٕ کرٕ تۄہہِ گُزٲرِش، چوٗنٛکہِ تۄہہِ منٛز ییٚمِس ییٚمِس اِنسانس، ییٚمِس ییٚمِس نفرس، ییٚمِس شخصس ییٚتٮ۪تھ ارادٕ چھُ کہِ بہٕ پرٕ خۄفتن ییٚتھۍ مسجد شریفس منٛز تہٕ خۄفتن یی پننہِ انشاءاللہ عز و جل برابر 8:30۔ 10 منٹ کرو برونٛٹھے اختتام، آذان واذان ہٮ۪تھ تہٕ 8:30 پرو نماز۔ یِمن حضراتن ییٚتی ارادٕ چھُ، تِم انن برونٛٹھ پانس تشریف، تاکہ ییٚتی تٕہنٛدۍ ذہن تہِ گژھن نہٕ خللس منٛز مبتلا۔ تُہۍ چھِو حض میٲنۍ آواز بوزان؟ ببو، ؤتھِو، أنِو تشریف۔ وَل سا بیا، کھٔسِو برونٛٹھ پانس۔ یہِ نہ چھِنہٕ اَسہِ مولوِیَن بٮ۪مٲرۍ، أسۍ چھِ وَنان، کھٔسِو برونٛٹھ پانس، برونٛٹھ پانس، اَتھ منٛز چھُ اَسہِ کینٛہہ لاران۔ رسول اللہ صلی اللہ علیہ وسلمو دیُت اکھ کنسپٹ، اکھ نظریہ، فرمووُکھ، ییٚمہِ ساتن صف کٔرِو، صف ٲسِو کران درست۔ صفس منٛز باگ مہ ٲسِو جاے تراوان، کیازِ شیطان ییٚتٮ۪تھ منٛز باگ جاے یَلہٕ چھُ وٕچھان، یِمن دۄن درمیان چھُ یہِ خلل پٲدٕ کران، وسواس تراوان، دشمنی تراوان، تفرقہ تراوان، فرقہ وٲریت تراوان۔ اوے چھِ أسۍ ونان، ہے، پٔکِو برونٛٹھ پانس، یعنی قریب یِیِو، نزدیٖک یِیِو، جاے مہٕ تھٲیِو شیطانی رجیمس، تاکہ وسواس تہِ گژھن نہٕ دِلن منٛز پٲدٕ کینٛہہ۔ پتہٕ یہِ کینٛژھا سٲنِس نصیٖبس آسہِ قرآن و سنتہٕ منٛز دین اسلامُک پیغام، سُہ بوزو اور اتھ کرو تھپھ، اور انشاءاللہ عز و جل یہِ تھپھ گٔژھ نہٕ اسہِ جنتس تامتھ یلہٕ گژھٕنۍ کینٛہہ۔ آز یُس ییٚتہِ تُہۍ تشریف فرما چھِو، یتھ اجتماعس چھِ وٕنکیٚنس نسبت عرس شریف، عرس مبارک حضرت جانباز رحمت اللہ علیہ۔ یتھ کیٛاہ چھُ تُہنٛدِس یتھ گامس ناو؟ درٛگہٕ ٹینگو۔ درٛگہٕ ٹینگو۔ یہِ تُہُنٛد گام چھُ انٹرنیشنل لیولہِ پٮ۪ٹھ اکھ وٕنکیٚنس عظیٖم گام، یتھ منٛز وۄرثہٕ چھُ تِتھے پٲٹھۍ یِوان مناونہٕ، یِتھ پٲٹھۍ مناونُک حق چھُ۔ یِتھ پٲٹھۍ اسلام اسہِ ونان چھُ کٲنٛسہِ ہُنٛد وۄرثہٕ مناوُن، وۄرثہٕ معنی گٔے تٔمۍ سُنٛد یاد کرُن، تذکر کرُن، خۄداے سُنٛد یُس صالح بندٕ آسہِ۔ ییٚمۍ سٕنٛز حیات یتھ اُمتہٕ خٲطرٕ اکھ عظیٖم نقشہ آسہِ۔ چونکہ قرآن کریم فرقان حمیدُک آیہِ کوٚر مےٚ تۄہہِ برٛونٛہہ کِنۍ تلاوت۔ اللہ تعالیٰ فرماو اتھ قرآن کریمس منٛز، "ولذکر اللہ اکبر"۔ خۄداے سُنٛد ذِکر یُس چھُ، سُہ چھُ ساروِیو کھۄتہٕ بوٚڑ ذِکر۔ ذِکر، بے شک۔ خۄداے سُنٛد تذکر، خۄداے سُنٛد یاد کرُن۔ ییٚمہِ ساتہٕ أسۍ یہِ آیہِ پرو، اَسہِ چھِ پننٮ۪ن ذہنن منٛز گژھان، اتھ آیس تہٕ ورسس چھُنہٕ پانہٕ ؤنۍ ہُتھ پٲٹھۍ باسان اَسہِ کانٛہہ تعلق کِہیٖنۍ۔ کِہیٖنۍ۔ مگر اَمی آیہِ سۭتۍ چھُ ورسہٕ یہِ ثٲبت گژھان کہِ کیٛازِ چھُ یِمن نفرن ہُنٛد، یِمن اولیاہن ہُنٛد، یِمن صالحیٖنن ہُنٛد یہِ دۄہ یِوان مناونہٕ۔ قرآن کریم فرقان حمید چھُ اَسہِ پرٛٮ۪تھ رنگ، پرٛٮ۪تھ معاملس منٛز رہنمٲیی تہٕ رہبری کران۔ اللہ تبارک و تعالیٰ سٕنٛز ذات یُس بلند و بالا چھِ، خۄداے سٕنٛدۍ، ییٚلہِ اللہ تعالیٰ پنُن تعارف چھُ کرناوان، تو اللہ تبارک و تعالیٰ چھُ پنُن تعارف، پنٕنۍ زان، پنٕنۍ معرفت پننِس مخلوقس مخلوق کہِ ذٔریعہٕ ونان۔ پننِس مخلوقس مخلوق کہِ ذٔریعہٕ ونان۔ مخلوق کہِ ذٔریعہٕ ونان۔ مثال کرٕ بہٕ تۄہہِ عرض۔ اللہ تبارک و تعالیٰ ہن کوٚر حضرت آدم علیہ الصلوۃ والسلام پٲدٕ مٲلِس ماجہِ روٚستُے، تِہنٛدِ ورٲے۔ اتہِ کیٛاہ چھُ فکرِ تران؟ ذِکر کٔمۍ سٕنٛز چھِ؟ مگر لٲگِتھ کُس چھُ بُتھِ؟ تۄہہِ چھا تران فکرِ؟ اَسہِ چھُ اللہ تعالیٰ فرماوان، پنٕنۍ پہچان دِوان۔ اَمیُک مطلب گوٚو، ییٚمہِ ساتہٕ أسۍ خۄدا کرون یاد، خۄدا گژھِ کُنہِ سببہٕ سۭتۍ یاد، کُنہِ چیٖز سۭتۍ یاد۔ خۄدا کرون کُنہِ چیٖز سۭتۍ۔ کانٛہہ چیٖز بُتھِ لٲگِتھ، کانٛہہ ذٔریعہٕ، ییٚمہِ سۭتۍ خۄدا یاد کرو۔ حضرت آدم علیہ الصلوۃ والسلام کوٚر اللہ تعالیٰ ہن مٲلِس ماجہِ روٚستُے۔ روٚستُے پٲدٕ۔ اَمیُک مطلب گوٚو، ییٚمہِ ساتہٕ أسۍ یہِ ذِکر کرو، اَتہِ کرون خۄدا یاد، اَتہِ کُس پیٚیہِ یاد؟ خۄدا تہِ، یُس خۄدایَن یہِ چیٖز پٲدٕ کوٚر، یہِ چیٖز تہِ گژھِ یاد۔ اَمیُک مطلب گوٚو، یُس چیٖز اللہ تعالیٰ ہن پننہِ یاد خٲطرٕ بنوو، یہِ چیٖز روٗد خۄداے سٕنٛدِ ذٔریعہٕ برابر تیٖتِس کالس قٲیِم دٲیِم، ییٖتِس کالس پانہٕ چھُ ذوالجلال حضرت اللہ۔ کیٛاہ؟ بالکل صحیح۔ یہِ گژھِ نہٕ ختم۔ کِہیٖنۍ۔ کیٛازِ؟ یہِ کوٚر اللہ تبارک و تعالیٰ رِلیٹ کوٚرُن، نسبت دیُتُن اتھ چیٖزس پانس سۭتۍ۔ دُنیاہس اندر امہِ سۭتۍ توٚر اسہِ فکرِ کہِ اللہ تبارک و تعالیٰ چھُ یوٗتاہ تھدِ شانہٕ وول، یوٗتاہ عظیٖم خالق، کریٹر، پٲدٕ کرنہٕ وول، بناونہٕ وول، کہِ مٲلِس ماجہِ ورٲیی، مٲلِس ماجہِ روٚستُے کوٚر پٲدٕ حضرت اللہ جل شانہن حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ امہِ سۭتۍ ییٚمہِ ساتہٕ اسہِ یہِ آسہِ، اللہ تعالیٰ آسہِ ییٚمہِ شانہٕ یاد کرُن کہِ مٲلِس ماجہِ ورٲے چھُ خۄدا یاد، کہِ مٲلِس ماجہِ ورٲے چھُ خۄدا پٲدٕ ہٮ۪کان کٔرِتھ، تَمہِ ساتہٕ کٔمۍ سٕنٛز مثال دِمو أسۍ؟ حضرت آدم علیہ السلام۔ حضرت؟ آدم علیہ السلام۔ دوٚیِم مثال چھا کانٛہہ دُنیاہَس منٛز؟ نہ حض۔ مٲلِس ماجہِ ورٲے سوٗنٛچِتھ کٔرۍزیو کَتھ۔ مٲلِس ماجہِ۔ ہاں؟ مٲلِس ماجہِ، حضرت مریم، حضرت مٲلِس ماجہِ ورٲے۔ عیسیٰ علیہ السلام۔ نہ، نہ، مٲلِس ورٲے۔ مٲلِس ماجہِ ورٲے چھُ۔ بس حضرت آدم۔ ٹھیٖک چھا؟ بیٛاکھ اکھ مثال تھوٚو اللہ تعالیٰ ہن، یُس یتھ کائناتس منٛز سارنٕے زیادٕ، مےٚ باسان، آدم علیہ السلام نہِ کھۄتہٕ زیادٕ ناممکن باسہِ۔ کیازِ کہِ آدم علیہ السلام ییٚلہِ خۄدایَن بنوو، آدم علیہ الصلوۃ والسلام بنوو خۄدایَن ربِ کریٖمن بنوو آدم علیہ الصلوۃ والسلامُن یہِ جسمِ مبارک میٚژِ ہُنٛد۔ میٚژ آیہِ أڈرناونہٕ اصل پٲٹھۍ، پتہٕ آو یہِ تٔمۍ سُنٛد وجوٗد بناونہٕ۔ ییٚلہِ تٔمۍ سُنٛد یہِ میٚژِ وجوٗد اللہ تبارک و تعالیٰ ہن بنوو، اتھ میٚژِ وجوٗدس کوٚر خۄدایَن زُو عطا اور اتھ زُوَس منٛز ترٛوو اللہ تعالیٰ ہن حضرت روح۔ کُس ترٛووُن؟ روح ترٛووُن اتھ۔ یہِ گوٚو زِندٕ یہِ جسم۔ کَمہِ سۭتۍ؟ اتہِ اوس پراسیس اکھ جٲری۔ میٚژ آیہِ أڈرناونہٕ، آب آو اتھ ترٛاونہٕ، پتہٕ آو بناونہٕ یہِ وجوٗد أمۍ سُنٛد، پتہٕ آو اتھ منٛز روح ترٛاونہٕ۔ یہِ باسان ہُمہِ کھۄتہٕ آسانٕے۔ کَمہِ کھۄتہٕ؟ کہِ موج مٲلۍ سٕنٛدِ ورٲے گوٚبُر پٲدٕ گژھُن۔ کیازِ اتھ منٛز ٲسۍ زٕ چیٖز۔ نمبر اکھ اوس یہِ کہِ انسان سُنٛد فطرت چھُ اللہ تعالیٰ نٕے بنوومُت، ییٚمہِ ساتہٕ یِم شریعت کِس اصوٗلس تحت زوجین چھِ بنان، خاندار تہٕ خاندارِنۍ۔ پتہٕ چھِ یِم شریعت کہِ حُکمہٕ تحت پانہٕ ؤنۍ، کیٛاہ چھِ ونان، بٲژ آسنُک اکھ ثبوٗت دِوان، مِلاپ پنُن کران پٲدٕ۔ امہِ کہِ ذٔریعہٕ چھُ اولاد گژھان پٲدٕ۔ اور سُہ کَمہِ سۭتۍ چھُ پٲدٕ گژھان؟ من نطفة أمشاج۔ ہیوٗمن واٹر، یتھ أسۍ نطفہٕ چھِ ونان۔ یہِ نطفہٕ چھُ جمع گژھان اور نطفس چھُ خوٗن بنان، خوٗنس چھُ ماز بنان، پتہٕ چھُ مازس أڈجہِ بنان، أڈجہِ پتہٕ ماز تہٕ أڈجہِ ییٚلہِ یِم بنان چھُ، پتہٕ چھُ اتھ وجوٗد بنان، پتہٕ چھُ اتھ وجوٗدس شکل یِوان دِتھ، شیرنہٕ یِوان، یتھ اللہ تعالیٰ فرماوان احسن تقویم، بہترین آیس منٛز۔ اللہ تعالیٰ ہن سوز ملائک حضرت جبریل علیہ الصلوۃ والسلام۔ بحکم جبریل، بحکم خدا آو جبریل علیہ السلام۔ حضرت مریمس دیُتن پھۄکھ نزدیٖک وٲتِتھ۔ تٔمۍ وَنیونَس، ہے، مےٚ چھُنہٕ کٲنٛسہِ بشرن اَتھٕ لوگمُت کِہیٖنۍ، یہِ کِتھ پٲٹھۍ ہیٚکہِ مُمکِن گٔژھِتھ؟ گۄڈٕ ووٚننَس، دوٚپنَس، اللہ تعالیٰ چھُ یژھان ژےٚ اولاد دیُن۔ دوٚپنَس، ہے، مےٚ نَے کٲنٛسہِ بشرن اَتھَے لوگ، یعنی مےٚ نَے نِکاحے چھُنہٕ کوٚرمُت، یہِ کِتھ پٲٹھۍ گژھِ مُمکِن؟ یہِ فطرتس خلاف چھُ، یہِ چھُ نیچرس خلاف، یہِ چھُ، یہِ نہ چھُنہٕ مُمکِنٕے۔ تٔمۍ ووٚنُس، دوٚپنَس، ہے، بہٕ چھُس نہٕ بشر کینٛہہ، بہٕ چھُس خۄداے سُنٛد ملٲیِک، فرستادٕ۔ اللہ تعالیٰ چھُ یژھان۔ ییٚلہِ أمۍ ووٚنُس، اللہ تعالیٰ چھُ یژھان، أمۍ کٔر خاموشی، أمۍ دیُت أمِس پھۄکھ۔ پھۄکھ دِنَس سۭتی گٔے یہِ حاملہ۔ اولاد گوٚو أمِس شِکمَس منٛز پٲدٕ۔ اور اتی گوٚو دردِ زٮ۪ہ یتھ ونان چھِ، بچہِ پٲدٕ گژھنٕچ اکھ کنڈیشن یُس گژھان چھِ، سُہ گوٚو پٲدٕ۔ یہِ بیٖٹھ اتی کھٔزرٕ کُلِس تل۔ اور اللہ تعالیٰ سٕنٛدِ طرفہٕ آو أمِس حُکم، فکلی، اے مریم، یہِ الراو یہِ کُل، امہِ پٮ۪ٹھ وسہِ مٮ۪وٕ، یہِ کھیٚہ ژٕ رطبا جنیا۔ بہتریٖن کھٔزٕر چھُ، یہِ کھیٚہ ژٕ۔ أمۍ کھیوٚو یہِ اور اتی گوٚو بچہِ پٲدٕ۔ اتی ووٚتھ ہنگام۔ رشتہٕ دارو ییٚلہِ بوٗز، دوٚپُکھ، ہے، یہِ کیٛاہ عجیٖب خاتوٗنا چھِ، أمۍ کتہِ اوٚن یہِ بچہِ؟ مگر حضرت مریمس اوس اللہ تعالیٰ ہن گۄڈے فرمومُت، دوٚپنس، ہے، یِم ونن یِتھ پٲٹھۍ، ژٕ ؤنۍ زِ یِتھ پٲٹھۍ۔ ژٕ ؤنۍ زِ یِمن، بہٕ چھُس روزدار، بہٕ ہٮ۪کہٕ نہٕ کتھ کٔرِتھ۔ مےٚ ہسا چھُ کتھ کرنس کیٛاہ تھوٚومُت؟ منع نہٕ کینٛہہ، روزٕ۔ اکھ روزٕ گوٚو تھاوُن کھٮ۪نس تہٕ بیٛاکھ روزٕ تھوٚو تٔمۍ کتھ کرنس، یعنی بہٕ تھاوٕ آز خۄداے سٕنٛدِ خٲطرٕ روزٕ کلام کرنس، یعنی کلام کرٕ نہٕ بہٕ۔ فأشار، اشارٕ کوٚر تٔمۍ أمِس بچس کُن۔ دوٚپنس، بہٕ چھُس روزدار۔ فأشار، أمۍ کوٚر یِمن اشارٕ، مےٚ چھُ آز روزٕ ژھورُن۔ فلن أكلم اليوم إنسيا، ہرگز کرٕ نہٕ بہٕ کٲنٛسہِ انسانس سۭتۍ کتھ۔ اشارٕ آو کرنہٕ کٔمِس کُن؟ نیچرلی چھُنہٕ بچہٕ پٲدٕ گٔژھِتھ کتھ کران۔ گۄڈٕ چھُ بچہٕ پٲدٕ گژھان، ماجہِ چھُ واریاہس کالس 2 ؤرین دۄد چٮ۪وان، دۄیہِ وٕہٕرۍ چھُ اوپ ژوپ کران أمِس، پتہٕ چھِ وارٕ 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 أمِس ہیٚچھناوان یہِ کتھ۔ یہِ چھُنہٕ پانے کتھ کران کینٛہہ، یہِ چھُ نیچر سون، میتھڈ سون، طریٖقہٕ سون، کلچر انسانن ہُنٛد۔ أمۍ کوٚر أمِس کُن اشارٕ۔ اتہِ چھُ بچہٕ پٲدٕ گوٚمُت، اتی کرِ یہِ کتھ۔ یہِ کوتاہ ناممکن چھُ، یہِ تہِ چھُنا ناممکن۔ أمۍ کوٚر أمِس کُن اشارٕ۔ بچن، یِم گٔے، "ہے بچہٕ، یہِ کیٛاہ چھُ؟ یہِ کِتھ پٲٹھۍ گوٚکھ ژٕ پٲدٕ؟" إني عبد الله۔ حضرت عیسیٰ علیہ السلامٕنۍ گۄڈٕنِچ کتھ ٲس، بہٕ چھُس خۄداے سُنٛد بنٛدٕ۔ آتاني الكتاب، اللہ تعالیٰ ہن کٔر مےٚ کتاب عطا۔ وجعلني نبيا، بہٕ بنوونس خۄدایَن نبی۔ والسلام علي يوم ولدت ويوم أموت ويوم أبعث حيا۔ پتہٕ ووٚنُن، دوٚپُن، مُبارک ٲسِن تتھ دۄہس، ییٚمہِ دۄہ بہٕ پٲدٕ گوس۔ ويوم أموت، مُبارک ٲسِن تتھ دۄہس، ییٚمہِ دۄہ بہٕ انتقال کرٕ۔ ويوم أبعث حيا، اور مُبارک ٲسِن تتھ دۄہس، بیٚیہِ یتھ دۄہس بہٕ تُلنہٕ یِم، بیٚیہِ یِم زِندٕ کرنہٕ۔ أمۍ کٔر کتھ، ہُہ گٔے آزاد۔ نتہٕ ترٛاوہا نہٕ تٔمِس۔ مانہِ ہا کانٛہہ؟ مٲلِس ورٲے بچہٕ پٲدٕ گژھُن، یہِ چھُ دُنیاہس منٛز خطرناک اکھ سُہ غلط یِوان ماننہٕ۔ لیکن اللہ تعالیٰ ہن کوٚر پٲدٕ، پتہٕ کوٚرُن امیُک انتظام تہِ، دلیل تہِ دیانووُن تٔمسٕے اتھِ، أمسٕے بچس اتھِ۔ یِہُنٛد کنفیوجن تہِ کوٚر خۄدایَن دوٗر۔ مگر اللہ تعالیٰ ہن کیازِ کوٚر عیسیٰ علیہ السلام مٲلۍ سٕنٛدِ ورٲے پٲدٕ؟ اتھ ؤنِو مےٚ جواب۔ پننہِ ذِکرِ خٲطرٕ۔ ییٖتِس کالس کانٛہہ یہِ بیان کرِ، عیسیٰ علیہ السلام گوٚو مٲلِس ورٲے، یاد آسٮ۪س کرُن خۄدا، مگر کرنایہِ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ عیسیٰ علیہ السلامٕنۍ کتھ تُلِتھ گژھِ کُس یاد؟ آدم علیہ الصلوۃ والسلامُن ذِکر چھیڑِتھ کُس کرون یاد؟ یِتھے پٲٹھۍ اللہ تبارک و تعالیٰ فرماوان، مےٚ بنوو زٔمیٖن۔ زٔمیٖنٕچ کتھ کٔرِتھ، زٔمیٖنُک ریسرچ کٔرِتھ، زٔمیٖنس کیٛاہ بنہِ، کِتھ پٲٹھۍ بنہِ، اتھ کیٛاہ چھُ۔ ییٚمہِ ساتہٕ ساینٹسٹ اتھ پتہٕ لگن، پوٚتُس نیرِ اتھ نتیٖجہٕ ذِکرِ خۄدا، شانِ خۄدا، عظمتِ خۄدا۔ ریسرچ کتھ آو کرنہٕ؟ مگر سُہ اوس کیٛاہ آلریڈی سُہ ریسرچ؟ دٔپِو، سُہ ٲس ابتدائی ذِکرِ خۄدا۔ انتہاہس منٛز یی پتہٕ نوٚن نیرِتھ یہِ ذِکرِ خۄدا، یادِ خۄدا تہٕ عظمتِ خۄدا۔ آسمان بنوو خۄدایَن، روٗد ترٛوو خۄدایَن، اولاد دِتۍ خۄدایَن، زندگی دِژ خۄدایَن، آب و ہوا دیُت خۄدایَن۔ یعنی یتھ دُنیاہس منٛز یِم تہِ چیٖز چھِ، تِم چیٖز ییٚلہِ أسۍ ایڈ کرو، تِمن چیٖزن ہُنٛد مطلب آسہِ، تِم آسن ذاکر۔ تِم چیٖز کیٛاہ آسن؟ ذاکر، یعنی یاد کرنہٕ وٲلۍ یا یاد کرناونہٕ وٲلۍ۔ اور مذکوٗر آسہِ تِمن چیٖزن منٛز حضرت اللہ جل شانہ۔ أسۍ چھِ سٲری بنٛد خۄداے سٕنٛدۍ۔ حضرات انبیاء تہِ چھِ خۄداے سٕنٛدۍ بنٛد۔ حضرات صحابہ تہِ چھِ خۄداے سٕنٛدۍ بنٛد۔ حضرات اولیاء تہِ چھِ خۄداے سٕنٛدۍ بنٛد۔ سٲری چھِ خۄداے سٕنٛدۍ بنٛد۔ تَمہِ پتہٕ گٔے أسۍ عام اُمتی، أسۍ تہِ چھِ خۄداے سٕنٛدۍ بنٛد۔ پرٛٮ۪تھ اکھ نفر چھُ ذاکرِ الٰہی۔ مگر أمِس شخصس منٛز، یِمن بندن منٛز، یِمن چیٖزن منٛز چھُ مذکوٗر پانے حضرت اللہ۔ اوے ییٚمہِ ساتہٕ یہِ محفلہِ مناوو، گۄڈٕ گوٚژھ اَسہِ فِکرِ تَرُن، أسۍ کیٛازِ چھِ مناوان۔ ییٚلہِ یہِ فِکرِ تَرِ، مےٚ باسان، ییٚلہِ یہِ کَتھ فِکرِ تَرِ اَسہِ، پَتہٕ نہٕ روزِ ورثس اختلاف اہلِ حدیثس، نہٕ روزِ جماعتس، نہٕ روزِ دیوبندس تہٕ نہٕ روزِ بریلی وٲلِس۔ کیٛازِ؟ ییٚلہِ گۄڈٕ کَتھ فِکرِ تَرِ کہِ پرٛٮ۪تھ اَکھ چیٖز چھُ ذٲکِر کٔمۍ سُنٛد؟ یِمن چیٖزن منٛز چھُ مذکوٗر پانے حضرت اللہ جل شانہ۔ تو اوے اللہ تعالیٰ فرمان، "ولذکر اللہ اکبر۔" دپان، ذکر چھُ تۄہہِ واریاہن ہُنٛد کرُن۔ ذکر چھُ تۄہہِ لۄکٹٮ۪ن ہُنٛد کرُن، بڑٮ۪ن ہُنٛد کرُن، مٲلِس ماجہِ ہُنٛد کرُن، انسانن ہُنٛد کرُن، سارنٕے ہُنٛد۔ مگر ییٚمہِ ساتہٕ امیُک اینڈ گژھِ، ساروِیو کھۄتہٕ کھٔسِتھ ذکر یُس آسہِ، یاد یُس آسہِ، سُہ کٔمۍ سٕنٛز آسہِ؟ ساروِیو کھۄتہٕ بوٚڑ ذکر آسہِ حضرت اللہ، کیازِ کہِ سٲری چیٖز چھِ ذٲکِر، اور اللہ تعالیٰ چھُ اتھ معاملس منٛز ذاتِ ذوالجلال مذکوٗر یِمن بندن منٛز یا یِمن اشیاءن منٛز۔ اللہ تعالیٰ چھُ پنُن شان ظٲہِر کران۔ خۄدایَن دیُت ظٲلمس طاقت۔ کیازِ؟ اللہ تعالیٰ چھُ کریٹر، خالق کائنات۔ تٔمۍ ترٛٲے یتھ دُنیاہس منٛز أسۍ، اتھ چھِ ونان عالم ابتلا۔ یتھ دُنیاہس کیٛاہ چھِ ونان؟ عالم ابتلا گوٚو آزمٲیشہِ ہٕنٛز جاے۔ اگر کانٛہہ أسۍ گرِ کانٛہہ شخص تھاوون خٲدِم یا نوکر ونوس، گرِ تھاوون، ییٚلہِ یہِ سون گرٕ ژاو، گۄڈٕنِکٮ۪ن دۄہن چھِ أسۍ یہِ آزماوان۔ مٔنٛزی دِمو بٔٹوٕ دٔرِتھ کُنہِ جایہِ، مٔنٛزی دِمو رۄپیہِ ساسا پتھر ترٛاوو، مٔنٛزی تھاوو دروازٕ یَلَے، مٔنٛزی تھاوو المٲرۍ یَلَے۔ آزمٲیش کٔمِس آسہِ کرٕنۍ؟ اگر أمۍ گڑبڑ کوٚر، دَہے دۄہہِ چھِ أمۍ سُنٛد أسۍ ڈیرٕ وٹان تہٕ نیر سا خۄدایس۔ اگر یہِ درٛاو، اگر یِمن تمام چیٖزن پننہِ آیہِ اخلاقن پۄختہٕ درٛاو، أسۍ چھِ یہِ نوکر بناوان پنُن اولاد۔ ناو چھُس آسان نوکر، ناو چھُس آسان خٲدِم، مگر ییٚلہِ یِمو آزمٲیشو نیران چھُ، یہِ کیٛاہ چھُ بنان پتہٕ؟ یہِ چھُ بنان اولاد۔ مےٚ وٕچھ تِم تہِ خٲدِم، تِم تہِ نوکر، کہِ ییٚمۍ یہِ نوکر یا خٲدِم تھوٚومُت چھُ، تٔمِس یوٗتاہ أمِس پٮ۪ٹھ بروسہٕ چھُ، تیوٗتاہ چھُس نہٕ پننِس اولادس پٮ۪ٹھ کینٛہہ، ییٚلہِ یہِ درٛاو۔ یِتھے پٲٹھۍ أسۍ چھِ عالمِ ابتلاہس منٛز، ییٚتہِ تہِ اللہ تعالیٰ اَسہِ آزمایہِ۔ کمہِ چیٖز آزمایہِ؟ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ، کینٛہو چیٖزو سۭتۍ آزماوو بہٕ تُہۍ ضروٗر۔ یعنی کٕہٕنۍ یی نہٕ یَلہٕ ترٛاونہٕ۔ لام یُس چھُ، اَتھ چھِ وَنان عٲلِمان زبٲنہِ منٛز لامِ تاکیٖد، اینی ہاو، یَتھ منٛز نہٕ کانٛہہ گُنجٲیشی آسہِ ترٛاونَس۔ واو نوٗن وَنّ، تشدیٖد چھُنا اَتھ، اَتھ چھِ وَنان تاکیٖد، نوٗنِ تاکیٖد، با نوٗنِ ثقیلہ۔ ثقیلہ معنی گوٚو گوٚب نوٗن یَتھ تشدیٖد آسہِ ترٛٲوِتھ، یُس ڈبل یی پرنہٕ۔ خفیفہ گوٚو یَتھ جزم یی ترٛاونہٕ، تَتھ چھِ وَنان نوٗنِ خفیفہ۔ یَتھ چھُ ثقیلہ تہِ تاکیٖدُک نوٗن اور لام تہِ چھُ تاکیٖدُک۔ اینی ہاو، اللہ تعالیٰ فرماوان، بالکل ضروٗر، ضروٗر آزماوو بہٕ تُہۍ کینٛہو چیٖزو۔ پتہٕ گٔنٛزرٲے اللہ تعالیٰ ہن یِم چیٖز عالمِ ابتلاہٕکۍ۔ مبتلا یتھ عالمس منٛز أسۍ اللہ تعالیٰ ہن کٔرۍ، اتھ عالمس منٛز گٔنٛزرٲیِن کینٛہہ چیٖز، یِمو یِمو چیٖزو آزماوو۔ اسہِ کٔمۍ چیٖز آزموو نوکر؟ رۄپیو دَہو سۭتۍ، المٲرۍ یَلہٕ تھاونہٕ سۭتۍ، ہاں، صندوق یَلہٕ تھاونہٕ سۭتۍ، کمرٕ یَلہٕ تھاونہٕ سۭتۍ، مٔنٛزی بیٖٹھِس ژوٗرِ وٕچھو یہِ کپٲرۍ کپٲرۍ پکہِ، کیٛاہ کرِ۔ ییٚلہِ یہِ درٛاو، یہِ کیٛاہ بنوو اَسہِ؟ پنُن اولاد، پنُن قریٖبی، پنُن یار، پنُن دوست۔ پتہٕ کوٚر أمِس اَسہِ لچھس پٮ۪ٹھ تہِ بروسہٕ۔ پتہٕ کوٚر کرور تہِ دیُت أمۍ سٕنٛدِس اتھس، یہِ واتناو ہور۔ کرور دِتھ تہِ روٗد نہٕ اَسہِ پرابلم۔ کیٛازِ؟ گۄڈٕ اوس نہٕ أمِس پٮ۪ٹھ ہتُک تہِ بروسہٕ ییٖتِس کالس نہٕ نیرے، ساسُک تہِ بروسہٕ ییٖتِس کالس نہٕ۔ ییٚلہِ یہِ درٛاو، وۄنۍ چھِ أمۍ سٕے أسۍ لچھ تہِ کران حوالہٕ، کرور تہِ کران حوالہٕ، مٔنٛزی چھِس گرٕ تہِ کران حوالہٕ۔ کیٛازِ یہِ چھُ نیران اَمہِ منٛز۔ یِتھَے پٲٹھۍ عالمِ ابتلاہس منٛز اللہ تعالیٰ وَنان، ضروٗر آزماوٕ بہٕ تُہۍ کینٛہو چیٖزو سۭتۍ۔ ہاے خۄدایا، تِم چیٖز کٕم چیٖز چھِ؟ سورہ بقرہ دوٚیمہِ پارِ منٛز، دوٚیمِس صفس پٮ۪ٹھ چھِ یِم آیات۔ دوٚیمہِ سپارِ ہٕنٛدِس دوٚیمِس صفس پٮ۪ٹھ۔ فرمان، من الخوف۔ خوف کرٕ بہٕ تۄہہِ پٮ۪ٹھ مبتلا۔ خوف۔ شدید خوف۔ اوے کرٕ بہٕ تۄہہِ گُزٲرِش، ییٚلہِ أسۍ پننِس اولادس چھِنا ونان، نیر خۄدایس حوالہٕ، فرماوان، پرٲنِس وقتس منٛز درٛاو خۄداے سُنٛد نیک بندٕ اکھ سفرس پٮ۪ٹھ۔ أمۍ سٕنٛز خاندارِنۍ ٲس پریگننٹ، حاملہ۔ اولاد اوس أمۍ سٕنٛدِس شکلس منٛز۔ أمۍ ووٚن أمِس پننِس اولادس، پننہِ خاندارنہِ، دوٚپُن، یُس چٲنِس شِکمس منٛز میون امانت چھُ، یہِ چھُس بہٕ خۄدایس حوالہٕ کران۔ یُس چٲنِس شِکمس منٛز، چٲنِس اتھ بطنس منٛز امانت چھُ میون، یہِ چھُس بہٕ خۄدایس سُپرد کران، حوالہٕ کران۔ دپان، یہِ درٛاو سفرس پٮ۪ٹھ، واریاہ کٲلۍ ییٚلہِ آو، تِمن دۄہن ما اوس موبایل، تِمن دۄہن ما اوس کمیونِکیشنُک کانٛہہ تیُتھ ذٔریعہٕ۔ دپان، ییٚلہِ یہِ واریاہ کٲلۍ واپس آو، شیٚیہِ ریٚتۍ آوا، وٕہٕرۍ آوا، ییٚلہِ یہِ گرٕ ووت، أمۍ بوٗز گرٕ وٲتِتھ أمِس چھِ خاندارِنۍ گُزریمٕژ۔ خاندارِنۍ چھِ ییٚمہِ دُنیا۔ دپان، یہِ گوٚو أمۍ سٕنٛز قبرِ پٮ۪ٹھ، ودان چھُ اَتی بِہِتھ۔ أتھۍ درمیان آے اَمہِ قبرِ منٛز بچہٕ سٕنٛز ودنٕچ آواز۔ بچہٕ سٕنٛز ودنٕچ آواز۔ دپان، یہِ گوٚو سارنٕے، دوٚپُن، ہیو، یِتھ پٲٹھۍ آے مےٚ آواز، مہربٲنی کر۔ کٲنٛسے مون نہٕ۔ لیکن پتہٕ ییٚلہِ نِیَن نفر سۭتۍ، تِمو تہِ بوٗز۔ ٲخٕر کار پرٛژھُکھ علماہن۔ علماء کرامو فرموو، پردسٕے منٛز مُژرٲیِو قبر تہٕ وٕچھِو۔ ییٚلہِ یہِ ونان چھُ، دِیِو نظر، پرواے چھُ۔ دپان، ییٚمہِ ساتہٕ قبر مُژرٲوٕکھ، اتہِ اوس یہِ لۄکُٹ بچہٕ ممژِ ماجہِ دۄد چٮ۪وان۔ ممژِ ماجہِ۔ دپان، ییٚلہِ یِمو قبر مُژرٲو، ییٚلہِ یہِ وٕچھُکھ، یِمن ژٔج کرٛیکھ نیٖرِتھ، اللہ اکبر۔ تھوٚد شان چھُ شانِ حضرت اللہ جل شانہ۔ دپان، ندا آے یِمن، غٲبی ندا۔ دوٚپُس، اے میانہِ بندٕ، ژٕ ییٚمہِ ساتہٕ سفرس پٮ۪ٹھ درٛاکھ، ژےٚ ووٚنتھ، یِم امانت چٲنِس شِکمس منٛز چھُ، یہِ کوٚر مےٚ کٔمِس حوالہٕ؟ یہِ کوٚر مےٚ خۄدا صٲبس حوالہٕ۔ دپان، اگر یہِ تہِ ٲسی مےٚ حوالہٕ کٔرمٕژ، بہٕ ما دِمہٕ ہا أمِس مۄہلت؟ فرمان، یہِ بچہٕ تُلُکھ، ہُہ خاندارِنۍ کٔرٕکھ تٔمۍ سٕنٛز بیٚیہِ تِتھے پٲٹھۍ کفنہٕ ترٲوِتھ دفن۔ ونُن مطلب کیٛاہ چھُ؟ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ، خوف کرِ خۄدا مسلط۔ طوفان، ظٲلمن ہُنٛد خوف۔ رۄپیہِ قہرا چھُ، یہِ رۄپیہِ ختم گژھنُک خوف۔ اولاد چھُ، یورٕ درٛاو بازر، انسان چھُ کھوژان، خبر یہِ کوٚت گژھِ، کیٛاہ گژھِ، کپٲرۍ واتہِ، کیٛاہ۔ یُس ایٖماندار یہِ وَنہِ، مےٚ کوٚر حوالہٕ خۄدایَس، أمِس گژھِ نہٕ پتہٕ تردد گژھُن۔ اگر یہِ حوالہٕ کرِ خۄدایَس، توتہِ سپدِ تی۔ اگر نہٕ کرِ، توتہِ سپدِ تی۔ مگر حوالہٕ کرنس منٛز چھُ أمِس اکھ تعلق پٲدٕ گژھان پننِس خۄدایَس سۭتۍ۔ أمۍ سُنٛد اکھ ایٖمٲنی طاقت تہٕ قوت چھُ بڑان۔ اور یُس خوف أمۍ سٕنٛدِس دِلس منٛز آسان چھُ، سُہ خوف چھُ گژھان ختم۔ دعا اکھ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، ییٚمہِ ساتہٕ تۄہہِ مصیبت یی، پتہٕ پٔرِو یہِ دعا۔ اے خدایا، یُس مےٚ مصیبت ووت، مےٚ کر امیُک نعم البدل عطا۔ مےٚ کر امیُک، دپان، بیٚیہِ کر یہِ صبر، پتہٕ وَنہِ پننِس خدایس، خدایا، یہِ چھُ چونُے سورُے کینٛہہ کرُن، چونُے ارادٕ، مےٚ کر امیُک نعم البدل عطا۔ تو تُہۍ کٔرِو آزمٲیش، تُہۍ تھٲیِو آز یہِ کتھ لیکھِتھ۔ ییٚمہِ ساتن تہِ کانٛہہ مُصیٖبت یی، پتہٕ یُس بندٕ صبر کرِ، پتہٕ ونہِ خۄدایس، مےٚ کر امیُک نعم البدل عطا۔ پتہٕ تھٲیِو تُہۍ یہِ لیکھِتھ، اگر خۄدا بچٲیِن کٲنٛسہِ کانٛہہ معاملہٕ گژھِ، انتظار کٔرِو کہِ بے شک اللہ تعالیٰ سوزِ تمہِ کھۄتہٕ تہِ بہتر چیٖز۔ عربُک اکھ عالم دین اوس، مشہوٗر عالم، سُہ چھُ پانے بیان کران، بہٕ ہسا کھوٚتُس پننہِ گاڑِ، گٲڑۍ کٔر مےٚ سٹارٹ، بہٕ چھُس پکان۔ نفر زٕ آے بٕتھِ، یِمو دیُت مےٚ اتھٕ، بہٕ رُکیٛاس۔ دپان، ییٚلہِ مےٚ گٲڑۍ پنٕنۍ رُکٲو، أتھۍ منٛز دیُتہوس بہٕ یِمو دۄیو نفرو کٔر مےٚ تھپھ، دیُتہوس گاڑِ منٛز نٮ۪بر دٔرِتھ۔ اور میٲنۍ گٲڑۍ ہٮ۪تھ ژٔلۍ۔ دپان، وۄنۍ کیٛاہ کرٕ ہا؟ گٲڑۍ ہٮ۪تھ ژٔلۍ۔ دوٚپُن، بہٕ چھُس افسوس کران، ہے، مےٚ نہ چھُنہٕ کانٛہہ پرابلمٕے، مےٚ نہ چھُنہٕ کانٛہہ مسلے، یہِ کیٛاہ گوٚو یِمن، یِم کٕم ٲسۍ؟ دوٚپُن، اگر یِم گٲڑۍ نِہن، توتہِ نِہن مےٚ تہِ سۭتۍ، پتہٕ ترٛاوہن بیٚیہِ کُنہِ جایہِ، مگر بہٕ دِتہوس اَتی یِمو دَبَس دٔرِتھ پتھر، یِمو ژٔلۍ گٲڑۍ ہٮ۪تھ۔ دَپان، کینٛہہ کالا ووت، پُلیٖس چھُ پکان مےٚ نِش۔ دَپان، اَسہِ حظ کٔر گٲڑۍ، ایکسیڈنٹ گوٚو، نفر زٕ چھِ مٔمٕتۍ تَتھ گاڑِ منٛز، مگر سُہ گٲڑۍ چھِ چانہِ ناوٕ۔ سُہ گٲڑۍ چھِ۔ پتہٕ کوٚر أمۍ واقعہ بیان، بہٕ ہسا اوسُس پکان، یِمو دیُت اَتھٕ، بہٕ وولُس پتھر۔ کٲشِر پٲٹھۍ کھکھر دِتھ پیوس بہٕ پتھر، یِم ژٔلۍ یہِ گٲڑۍ ہٮ۪تھ۔ دوٚپ، پتہٕ توٚر مےٚ فِکرِ، مےٚ کیٛازِ دیٛانو خۄدایَن کھکھر؟ کُنہِ ساتہٕ چھِ یہِ کھکھر تہِ آسان رحمت۔ دوٚپُن، اگر بہٕ یِمو سۭتی نِیاس، تیٚلہِ آسہِ ہے میون حشر تہِ تی، یہِ تِمن سپدیو۔ ونُن مقصد چھُ، اکھ ایماندار ییٚمہِ ساتہٕ ڈن چھُ کران پننِس خۄدایس سۭتۍ پنٕنۍ ڈیٖل، پنٕنۍ معاملات، پتہٕ چھُنہٕ أمِس سُہ معاملہٕ روزان کہِ یُس خۄدا فرماوان چھُ، بہٕ آزماوٕ خوف کہِ ذٔریعہٕ۔ ییٚلہِ نہٕ أمِس خوفٕے روٗد، أمِس چھُ ڈن، یہِ سپدِ، تہِ سپدِ، سُہ کانٛہہ طرفہٕ۔ اور یہِ سپدِ، اتھ سپدنس پٮ۪ٹھ کیٛاہ ونہِ یہِ؟ انا للہ و انا للہ چھُنہٕ صرف یِوان مرنس پٮ۪ٹھ پرنہٕ، پرٛٮ۪تھ مُصیٖبتس پٮ۪ٹھ پرِ انسان کیٛاہ؟ انا للہ و انا الیہ راجعون۔ أسۍ چھِ خۄداے سُنٛد اور اَسہِ چھُ خۄداے سٕے نِش گژھُن۔ ییٚمہِ ساتہٕ یہِ کرِ، ییٚمہِ ساتہٕ یہِ کنڈیشن انسانس پٲدٕ گژھِ، تو خوف کیٛاہ گژھِ؟ یہِ گژھِ ختم۔ والجوع، اللہ تعالیٰ ونان، کُنہِ ساتہٕ کرٕ بہٕ تۄہہِ پٮ۪ٹھ یِتھۍ حالات، کھٮ۪نَسٕے بنہِ نہٕ کینٛہہ۔ اَکہِ سایڈٕ آسہِ مُسلمان فاقہٕ مران، کھیوٚن تہِ آسہِ نہٕ، دۄن وقتن ہُنٛد کھیوٚن تہِ آسہِ نہٕ برابر۔ بیٚکہِ سایڈٕ آسہِ ابو جہل، عتبہ، شیبہ شراب تہِ چٮ۪وان، ہتھ ہتھ اوٗنٹ تہِ آسہِ ذبح کٔرِتھ کھٮ۪وان۔ جنگِ احد یُس اوس، جنگِ بدر، تِم ٲسۍ 100 اوٗنٹ ذبح کران بٲطل۔ یِم ٲسۍ بِچار غذاہس ترسان، غذا تہِ اوس نہٕ برابر کِہیٖنۍ۔ ہُم ٲسۍ اوٗنٹ تہِ کھٮ۪وان، شراب تہِ چٮ۪وان، پتہٕ ٲسۍ پننٮ۪ن خوٗبصوٗرت زنٮ۪ن اَتھِ گٮ۪وناوان تہٕ ٲسۍ نژان۔ زنہِ آسہٕ شعر پران یِمن بٲطلن، یِمن ٲسۍ ونان یِم زنہِ، دپان ٲسۍ، "ہے، یُس ہُمِس کرِ قتل۔" پتہٕ ٲسۍ مُسلمانن ہُنٛد، یِمن بڑٮ۪ن، یِمن مُجٲہِدن ہُنٛد ناو ہٮ۪وان، حضرت مولائے کائنات سُنٛد، حضرت خالد بن ولید سُنٛد، حضرت امیر حمزہ سُنٛد رضوان اللہ علیہ، بڑٮ۪ن بڑٮ۪ن ہُنٛد، یِم بالکل بہادُر ٲسۍ۔ پتہٕ ٲسۍ یِم زنہِ گٮ۪وان گٮ۪وان ونان یِمن پننٮ۪ن بٲطلن، ابو جہلس، عتبہس، باقین، دپان ٲسۍ، "ہے، یُس ہُمۍ سُنٛد کلہٕ ژٹہِ، نعوذ باللہ، یُس ہُمِس کرِ شہیٖد، تٔمۍ سٕے سۭتۍ کرٕ بہٕ خانٛدر، بہٕ گٔیَس تٔمۍ سٕے۔" تِم ٲسۍ نژان، شرابات چٮ۪وان، کھٮ۪وان۔ حق پرست کیٛاہ ٲسۍ؟ فاقے۔ والجوع، بۄچھِ کرٕ بہٕ مسلط۔ اگر تِم بےتاب آسان، نعوذ باللہ، یا سٲنۍ پٲٹھۍ آسان، اَڈٕگوٚڈ مَڈٕگوٚڈ ایمان آسہِ ہے تِمو اوٚنمُت، تِم گژھان ہا تِمن ہیٖرایَن کُن، تِم گژھان ہا تُکنُے، تِمن زنٮ۪ن کُن، اگر تِمن اَڈٕگوٚڈ مَڈٕگوٚڈ ایمان آسہِ۔ یہِ چھُ مثال۔ نژُن تہِ وُچھ تِمو، ڈانس تہِ وُچھ تِمو، شعر تہِ پٔرۍ تِمو، عشقیہ شعر یا غزل چھِ ونان۔ غزل چھِ ونان فحش کلام کرنس۔ یُس غزلُک اصلی معنی چھُ، تمیُک مطلب گوٚو زنٮ۪ن ہٕنٛدۍ تِم حالات بیان کرٕنۍ، ییٚمہِ سۭتۍ دِل مٲیِل کٔمِس کُن گژھِ؟ أمۍ سٕنٛزِ زَنہِ کُن گژھِ، أمۍ سٕنٛدِس حُسنَس کُن گژھِ، أمۍ سٕنٛدِس جمالَس کُن گژھِ۔ یِمے غزلہٕ ٲسۍ پَران تِم۔ یورٕ ٲسۍ فاقہٕ ۂتۍ، یورٕ ٲسۍ نٮ۪تھٕ نٔنۍ، یورٕ ٲس نہٕ اَڑٮ۪ن سوٲری، ییٚمہِ سایڈٕ اوس نہٕ اَڑٮ۪ن سامانٕے، ییٚمہِ سایڈٕ اوس نہٕ اَڑٮ۪ن ترٛیش تہِ واتان۔ مگر دُنیا تاریخ چھِ لیکھِتھ، تاریخ۔ اَکہِ سایڈٕ ٲسۍ 10,000 نفر، بیٚکہِ سایڈٕ ٲسۍ 313۔ أڑۍ چھِ لیکھان تَمہِ کھۄتہٕ تہِ ٲسۍ کمٕے۔ مگر وۄنۍ سٲری چھِ مشہوٗر چھُ یہِ گوٚمُت کہِ 300، مگر فرمان چھِ أڑۍ اَمہِ کھۄتہٕ تہِ ٲسۍ کمٕے۔ 313، 313 کوٚر، کیٛاہ چھِ وَنان، بیڑٕ غرق تِمن، 100 اوٗنٹ کھٮ۪نہٕ والٮ۪ن، زَنٮ۪ن منٛز رقص کرنہٕ والٮ۪ن، غزلہٕ بوزنہٕ والٮ۪ن، شراب چٮ۪نہٕ والٮ۪ن، ساز و سامان سۭتۍ یِم لٔدِتھ ٲسۍ تِمن۔ مگر یِمن کیٛاہ اوس پَے، یِم فاقہٕ ٲسۍ، یِم نٮ۪تھٕ نٔنۍ ٲسۍ، یِمن نہٕ سوٲرۍ تہِ ٲس، یِمن نہٕ باقی چیٖز، یِمن کیٛاہ اوس؟ یِمن اوس پتہ أسۍ کتہِ چھِ؟ عالمِ ابتلاس منٛز۔ کتہِ؟ عالمِ مسلمان ترٛوو، ہر انسان ترٛوو خۄدایَن یتھ عالمس منٛز۔ اور یتھ عالمس منٛز چھِ کرٕنۍ أمِس آزمٲیش بلا تشبیہ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ نفر چھُ پننِس نوکرس کران۔ تۄہہِ چھا تران فکرِ؟ عالمِ ابتلاس منٛز 313 کٔر اکھ تاریخ رقم۔ ازُک تامتھ ییٚمہِ ساتن دُنیاہس منٛز یُس لاسٹ وار آسہِ، ییٚمہِ ساتن ٹیکنالوجی عروجس منٛز آسہِ، آز ییٚمہِ ساتن لڑان چھِنہ، آز چھِ لڑان انسان انسان پانہٕ ؤنۍ۔ گۄڈٕ ٲسۍ لڑان تلوارو سۭتۍ تہٕ تیٖرو سۭتۍ۔ ٹیکنالوجی کوٚر یوٗتاہ ترقی، وۄنۍ چھُنہٕ تیٖر ضوٚرتھ۔ 10 کلومیٹر دوٗر روزِتھ تہِ ہیٚکہِ فایر کٔرِتھ انسان، ژوٗرِ روزِتھ تہِ ہیٚکہِ فایر کٔرِتھ۔ یِنہٕ وٲلِس وقتس منٛز چھِ ٹیکنالوجی یِژھ کوٗشِش کران کہِ وۄنۍ لڑن نہٕ انسان تہِ کِہیٖنۍ، وۄنۍ لڑن مشیٖن۔ مارن کِمن؟ انسان ہیٚکہِ توتہِ ؤنِتھ، یور ٹھٔہر، بہٕ بنہٕ چونُے۔ مشیٖن اگر ژٕ 100 لٹہِ تہِ ونکھ، بہٕ بنہٕ چونُے، سُہ مانہِ نہٕ۔ وۄنۍ کٕم لڑن؟ مگر یِمن چیٖزن کُس کرِ یورٕ وار؟ وار چھُنہٕ یِوان ٹیکنالوجی سۭتۍ کرنہٕ یا ہارناونہٕ چھُنہٕ یِوان ساز و سامان سۭتۍ۔ مومنن ہُنٛد کردار چھُ روٗدمُت صرف مومن چھُ پننہِ ایمان کہِ حرارتہٕ سۭتۍ کانٛہہ چیٖز زینان۔ عیسایو ییٚلہِ بوٗز نا، یہوٗد و نصارا، ییٚمہِ ساتن تِمو بوٗز، کیٛاہ چھِ وَنان اَتھ، یہِ مُسلمان چھِ اَسہِ پٮ۪ٹھ حملہٕ کرنہٕ وٲلۍ۔ مُسلمان چھِ حملہٕ کرنہٕ وٲلۍ۔ تۄہہِ چھا پَے تِمو کیٛاہ پلان بنوو؟ تِمو بنوو پلان، سٲری روزو أسۍ قلعس منٛز۔ کتھ منٛز؟ مگر پنُن بازار تھاوو سجٲیِتھ أسۍ، وتھ تھاوو سجٲیِتھ کہندِ سۭتۍ؟ پننیو خوٗبصوٗرت لڑکیو سۭتۍ، جوان یِم لڑکہِ آسن، تِہنٛدِ ذٔریعہٕ تھاووکھ سجٲیِتھ۔ ییٚمہِ ساتن مُسلمان مُجاہدیٖن واتن کوٚت؟ اوٚتتھ۔ قلعس تامتھ واتنٕے نہٕ تِم۔ کیازِ تِمن آسہِ خوٗبصوٗرت، حسیٖن و جمیٖل خاتوٗن اِشارٕ کران، أکِس جوانس کیٛاہ گوٚژھ آسُن؟ یِمے اُلٹہٕ پُلٹہٕ کار۔ مگر ایٖماندارس کیٛاہ چھُ ضروٗرت؟ ییٚلہِ ایٖمان اَنو، ییٚلہِ ایٖمانُک حرارت برابر گژھِ، ییٚلہِ ایٖمانُک قوت برابر یی، سٲنِس نوجوانس چھُ وٕچھُن کہِ یہِ اسلام آو نہٕ یِتھے پٲٹھۍ کینٛہہ۔ آز چھُکھ ژٕ تعدادس منٛز، توے چھِنہٕ فی الحال کران، تعدادس منٛز چھُکھ ژٕ ٹھیٖک ٹھاک، اگرچہِ کلمے یوت چھُ ژےٚ نِش، مگر فی الحال کتھ منٛز چھُکھ؟ أکِس تعدادس منٛز۔ نتہٕ یی ژےٚ پانے فکرِ، مار دِتھ کِتھ پٲٹھۍ چھُ اسلام ترٛاوناوان۔ ہندوستانس منٛز چلے اکھ تحریٖک، تتھ تحریٖک چھِ ونان شُدھی تحریٖک، شُدھی موومنٹ۔ شُدھی، شُدھ چھُ ہیٚنٛدۍ لفظ۔ شُدھ معنی گوٚو پوِتر، پاک کرُن۔ دپان یِم بادشاہی دورس منٛز ہیٚنٛدۍ بنے مُسلمان، پتہٕ چلو ہندوستان آزاد گٔژھِتھ تحریٖک اکھ۔ دوٚپُکھ یِم پرٛٲنۍ مُسلمان بنیمٕتۍ چھِ، تِم چھِ آرجِنل کیٛاہ؟ ہیٚنٛدۍ۔ مگر تِم چھِ دباوس منٛز بنیمٕتۍ، تِم کرو بیٚیہِ رِٹٲرٕن کتھ منٛز؟ کنوٲرٹ ہندوازمس، تِم بناوکھ بیٚیہِ ہیٚنٛدۍ۔ واریاہ گٔے کنوٲرٹ، اللہ تعالیٰ دِیِن نجات۔ لیکن تمہِ ساتہٕ درٛاے علماء، علماء نِبوو پنُن کردار، علماء کٔر تمہِ ساتہٕ خدمت، رہنمٲیی کٔر علماء تمہِ ساتہٕ مُسلمانن ہندوستانس منٛز۔ ورنہ تۄہہِ چھا پاے، آز آسہِ ہے مُسلمانن ہُنٛد یِہوٚے ناوا کُنہِ جایہِ۔ ہاں؟ مےٚ چھُ بوٗزمُت امرتسرس منٛز چھِ وُنہِ تہِ تِم مسجد یِمن منٛز موٚنٛش چھِ گٔنٛڈِتھ، چاروٲے چھِ گٔنٛڈِتھ۔ امرتسرس منٛز، پنجابُک یُس ایریا چھُ، گٲو چھِ گٔنٛڈِتھ تِمن مسجدن منٛز۔ اور وٕنکیٚنس تہِ چھِ تِم سِکھ کامہِ، یِہٕنٛز موج آلریڈی مُسلمان اوس، زبردستی بنوو سِکو تَمہِ ساتہٕ سُہ پنٕنۍ خاندارِنۍ۔ تۄہہِ چھا تران فکر؟ پتہٕ کوٚر تٔمۍ تہِ مجبوٗرن سُہ سِکھ رخت اختیار۔ وۄنۍ کیٛاہ کرِ؟ اکھ خاتوٗن کیٛاہ ہیٚکہِ کٔرِتھ؟ ہے نا؟ یہِ چھُنہٕ چون میون، أسۍ چھِ مزس منٛز بِہِتھ، أسۍ چھِ ونان، اَسہِ پوٚر کلمہٕ، بنے مُسلمان۔ اللہ تعالیٰ ونان، والجوع، خوف کہِ ذٔریعہٕ۔ والجوع، اور بۄچھِ ۂتۍ بناوو بہٕ تُہۍ۔ ہپٲرۍ اوس چلان شراب کباب، شباب۔ شباب چھِ ونان جوٲنی۔ حسن و جمالُک شباب۔ شباب تہِ جوٲنی منٛز آسان ٹوٹھ، کباب تہِ آسان ٹوٹھ، شراب تہِ آسان ٹوٹھ، رقص تہِ آسان ٹوٹھ۔ آز چھِنہ أسۍ نوجوان وٕچھان، یتھ گاڑِ کھٔسِو، زٕے چیٖز چھِ سٲنۍ نوجوان آز گاڑِ منٛز چھِ لبنہٕ یِوان۔ یا چھِ آسان کنس منٛز یہِ تار بٔرِتھ، بوزان چھِ ریکارڈ۔ ٹھیٖک چھا؟ یا چھِ آسان نعوذ باللہ مسلسل کٲنٛسہِ غٲر محرم لڑکی سۭتۍ کتھ کران۔ چھا کِنہٕ کِہیٖنۍ؟ بیٚیہِ وٕچھِو تُہۍ جُرت کوتاہ چھُ۔ یہِ ترِ تۄہہِ پانے فِکرِ، اگر أمِس ژور قمیٖض یزار آسن نہ لٲگِتھ، اسلامس منٛز چھُ یہِ توتہِ نٮ۪تھ نوٚن۔ برہنہ یُس شخص، کیازِ؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمو، "اذا لم تستحی فاصنع ما شئت۔" فرمان، ییٚمہِ ساتہٕ نہٕ تۄہہِ حیا روزیو، فاصنع، کٔرۍتو، ما شئت، یہِ تۄہہِ خۄش گژھیو، یہِ تۄہہِ مرضی چھُ تہِ کٔرِو۔ آز چھِنہ تہِ کران؟ أسۍ ٲسۍ، ییٚمہِ ساتہٕ ٲدۍ أسۍ آے، گرِ درٛاے، ییٚمۍ بٲے ؤنۍ مےٚ کیٛاہ تام کتھا، دوٚپُن، ہے، یِتھ پٲٹھۍ چھُ گژھان غلط۔ أمۍ وَنیٛاو اسلٲمی فیٖلڈُکُے۔ مےٚ دیُت أمِس یورٕ جواب۔ مےٚ ووٚن أمِس، مےٚ دوٚپُس، ییٚمِس مٲلِس برٛونٛہہ کِنۍ یا ماجہِ برٛونٛہہ کِنۍ پینٹ شرٹ لٲگِتھ کوٗر درٛاے، مٲلۍ تہِ کوٚر تٔمِس ٹاٹا، ماجہِ تہِ کوٚرنس ٹاٹا۔ وۄنۍ کٔمِس چھُ جُرت یُس تٔمِس وَنہِ، "ژٕ کیٛازِ لوگُتھ پینٹ؟" وۄنۍ کُس چھُ؟ وۄنۍ کُس زاو ماچھ؟ تَلہ ؤنِو کٲنٛسہِ۔ چانہِ گامہٕ یُس پینٹ کوٗر لٲگِتھ نیرِ، بے حیا آیہِ نیرِ، تَلہ وَن ژٕ صُبحَس، بہٕ وٕچھِ ہا ژٕ کِژھ جُرت اَنَکھ ژٕ وَنَکھ۔ تٔمۍ سُنٛد مول وَنہِ، "ژٕ کُس گوٚو؟ میانہِ کورِ وَنہٕ وول کُس گوٚو ژٕ؟" أتھۍ ووٚن میٲنۍ ٹٲٹھۍ حبیٖب صلی اللہ علیہ وسلم، "فاصنع ما شئت۔" ییٚلہِ یہِ بے حیا بنیٛاو، وۄنۍ چھُنہٕ أمِس نِش کانٛہہ چیٖزا۔ وۄنۍ روٗد نہٕ اَتہِ فاصنع، وۄنۍ ہیٚکہِ کینٛہہ تہِ یہِ کٔرِتھ۔ وۄنۍ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ تو اس لیے اللہ تعالیٰ ہن کٔرۍ ہُم کتھ منٛز، خوفس منٛز تہِ مبتلا 10,000 نفر۔ ہورٕ کۭتیاہ چھِ؟ 10,000 کٔرِو تُہۍ تقسیٖم 313 پٮ۪ٹھ، أکِس نفرس کٔژ یِن؟ شےٚ شےٚ ستھ ستھ نفر یِن أکسٕے نفرس۔ اگر ستھ نفر أکِس نفرس گیرٕ کرن، تِم ہٮ۪کن نہٕ تٔمِس کِہیٖنۍ کٔرِتھ۔ تۄہہِ چھا تران فِکرِ؟ 30 نفر حض؟ 30 نفر۔ یعنی 31 نفر چھِ أکِس نفرس پھلان۔ یورٕ چھِ اکھ صحابی اکیلا۔ اگر أمِس 31 نفر ترٛاوو، ژٕ کٔرۍ زِ بیٚیہِ تہِ، ٹھیٖکٕے ووٚن تا؟ ہاں؟ 10,000۔ 313۔ لگ بگ مےٚ باسان 31 نہٕ کینٛہہ۔ تی چھا؟ اچھا، ماشاء اللہ۔ یعنی أکِس صحابیَس اگر کٔژ نفر دوران پتہٕ؟ یعنی ییٖتیٛاہ ٲسۍ تِم تعدادس منٛز، أکِس نفرس کٔژ دوران؟ 31۔ یہ آپ دیکھیں، 31 چھِ ژلان ییٚلہِ اکھ چھُ نیران۔ کٔژ چھِ ژلان؟ 31 نفر ترٛٲوۍ۔ یہِ کوٗتاہ خوف آسہِ؟ پوٚز ؤنۍزیو۔ ہاں؟ مگر یہِ کُس چیٖز اوس؟ 31 چھِ پتھ گژھان، اکھ چھُ برونٛہہ کُن لمان۔ ہاں؟ ہُمِس تہِ چھِ تلوار، ہُمِس تہِ چھِ تیٖر، ییٚمِس تہِ چھِ تلوار، ہُمِس تہِ چھُ گُر۔ أکِس صحابیَس ژھیٚنۍ نٔر، مگر یہِ ژھیٚنۍ نہٕ پوٗرٕ، یہِ روٗز لٹکِتھ اَتھ سۭتۍ۔ أمۍ صحابیَن کوٚر، ییٚلہِ یہِ تنٛگٕے آو، أمۍ روٚٹ کھۄرَس تَل، دیُتُن یِتھ پٲٹھۍ درٛس، لوٚمُن یہِ، دِژٕن نٔر ہوکُن دٔرِتھ، درٛاو بیٚیہِ۔ What was it, yaar? Explain me. یہ کیا تھا؟ تو آپ بھی فائنڈ کرو نا، you find this ایمان in your village, in your area, in your home, اپنے یہاں، in your society, پننِس ماحولس منٛز، پننِس سماجس منٛز، پننِس گرس منٛز۔ تَلہ ژھٲنٛڈِو یہِ۔ نٔر چھِ اللہ ہٕنٛز۔ اگر اَسہِ ژھٮ۪نہِ نا، ہے، مےٚ حظ لوٚگُے، مےٚ حظ ہسپتال، ہے، ووٚنمو حظ زُو، لوٚگ ثواب بلاے تَلہ، مےٚ نِیِو کانٛہہ ہسپتال۔ نہ چھُ سُہ ہسپتال ژھانٛڈان، نہ چھُ سُہ دوا ژھانٛڈان۔ نٔر چھُ رٹان کھۄرس تل، دِوان چھُ اَتھ درٛس، دِوان چھُ اوکُن دٔرِتھ، نیران چھُ برٛونٛہہ کُن۔ آپ سمجھ رہے ہیں؟ من الخوف والجوع، بۄچھِ تہِ چھِ، 100 اوٗنٹ چھِ تِم کھٮ۪وان، رقص کران، شباب تہِ چھُ، کباب تہِ چھُ، شراب تہِ چھُ، طاقت تہِ چھُ، فورس تہِ چھُ، ایمونیشن یتھ أسۍ ونان چھِ، سورُے ساز و سامان تہِ چھُ۔ یورٕ کیٛاہ چھُ؟ تھوڑا بہت۔ مگر یہاں ایک ہی پاور ہے، وہ ہے ایمان۔ The power of ایمان, the power of belief. یقین تہٕ قوت، the relation with Almighty Allah، اللہ کے ساتھ تعلق، اللہ تبارک و تعالیٰ سۭتۍ کانٛہہ تعلق پٲدٕ کرُن۔ یار برادری، رۄپیہِ 10,000 چھِ ضروٗرت پٮ۪وان، جگری یار یُس آسان چھُ، تٔمۍ سٕے چھُکھا گۄڈٕ فون کران کِنہٕ بیٚیہِ کٲنٛسہِ؟ مومنس کُس چھُ جگری یار خۄداے سٕنٛدِ ورٲے؟ یا چھُ تٔمِس جگری یار خۄدا، یا چھُس حضرت رسول اکرم۔ تَمہِ پتہٕ ییٚلہِ بۄن کُن أسۍ وسان چھِ، اللہ تعالیٰ فرماوان، ہے نا؟ إنه مولاه وجبريل وصالح المؤمنين۔ اللہ تعالیٰ فرمان، بہٕ چھُس تُہُنٛد یار، جبریل چھُ تُہُنٛد یار، نیک مومن چھِ تُہٕنٛدۍ یار۔ بیٚکِس جایہِ خۄدا فرمان، إنما وليكم الله ورسوله والذين آمنوا۔ خۄدا چھُ تُہُنٛد یار، نبی چھُ تُہُنٛد یار، مومن چھُ تُہُنٛد یار۔ تہٕ سٲنۍ جگری یار کم چھِ؟ اللہ، اللہ کے رسول، نیک مومن صالح۔ یِہُنٛد أسۍ عُرُس چھِ وٕنکیٚنَس مناوان، اولیاء، بزرگانِ دین۔ مےٚ کیٛازِ ووٚن تۄہہِ گۄڈٕنٮ۪تھ؟ بہٕ چھُس پانہٕ تَتھ عُرسَس خلاف، یَتھ منٛز پھَکہٕ بستوٗرۍ آسَن، یَتھ منٛز مٲلہٕ ژَچہِ آسَن، یَتھ منٛز بٔڑۍ بٔڑۍ دُکان آسَن لٔگِتھ، یَتھ منٛز زَنہِ آسَن اورٕ یورٕ پھیران، مرد آسَن اورٕ یورٕ پھیران، نماز ہٕنٛدِ وقتہٕ پٔرٕکھ آذان۔ مؤذن چھُ آذان پَران، یِمَن جایَن تہِ وۄرثہٕ چھُنہ مناونہٕ یِوان۔ یہ اہل سنت کے خلاف ایک سازش ہے۔ یہِ کٔمۍ کٔر یہِ سازش کامیاب؟ مےٚ چھُنہٕ وُنہِ تہِ لگان سُہ نفر اَتھِ ژوٗرِ۔ وُنہِ چھِ سانٮ۪ن صفن منٛز نفر واریاہ ژوٗرِ بِہِتھ، کھٔٹِتھ بِہِتھ۔ مےٚ چھُنہٕ پَے یِمن محفلن کُس چھُ لول بران، یِمن منٛز بے حیٲیی چھِ گژھان۔ وۄرثہٕ چھُ چلان دستگیٖر صٲبُن، بانگ پرکھ، نفر چھِ ہٮ۪وان حلوٕ ژوٚٹ، نمازِ ہُنٛد نہٕ خیالا۔ نفر چھِ ہٮ۪وان بچن خٲطرٕ گاڑِ، نفر چھِ ہٮ۪وان بچن خٲطرٕ کھنڈٕ مِٹھٲے، مگر یورٕ چھُ گژھان حي على الصلاة، اَمیُک نہٕ پرواے۔ تو ہم اس عرس کے بالکل اگینسٹ ہیں، جس عرس میں اسلام کے احکامات کی توہین کی جائے، ہم عرس کے خلاف ہیں۔ ہم مینس، میں اپنی بات کرتا ہوں، مفتی محمد منظور رضا نعیمی۔ خبر پگاہ ما ؤنِو کانٛہہ، ییٚمِس ما چھُ موڈٕے چینج گوٚمُت ہیوٗ، یا چھُ آز گوٚمُت تبدیٖلٕے۔ میں اس لیے اپنی ریفرنس دیتا ہوں کیونکہ مجھے اپنی بات خود ہی پروو کرنی ہے۔ خبر اتھ آسہِ ہا کٲنٛسہِ لوے کھوے نہ آسہِ ہا، مگر مےٚ چھُنہ پنٕنۍ کتھ کرٕنۍ صحیح۔ مےٚ کیٛازِ ووٚن تۄہہِ درٛۄگہٕ ٹینگوٗ؟ It is first place in my memory from the state of Kashmir کہ ییٚتہِ وۄرثہٕ یِوان چھُ مناونہٕ، یہِ وۄرثہٕ۔ ٹھیٖک چھا؟ یہِ کیٛاہ چھُ امام صٲب نوٗرٲنی شخص بِہِتھ؟ ٹھیٖک چھا؟ باخدا بہٕ اوسُس وَنان یِہوٚے گوٚژھ نماز پرناوُن۔ کیٛازِ مےٚ چھُ پوٚرمُت أکِس حدیث مُبارکس منٛز، ییٚلہِ کُنہِ مسجد منٛز گژھو، دِلس منٛز گژھِ نہٕ راے گژھٕنۍ کینٛہہ، بٕے پرناو نماز۔ لُکھ وٕچھِتھ چھِنہ گژھان کُنہِ ساتہٕ، ہے، ییٚتہِ چھِ واریاہ، آز کیٛاہ سجہِ ہے ییٚلہِ بہٕ پرٕ ہا۔ قٲریَس گژھان تمام، مولویَس گژھان تمام، ہے نا؟ میں تو اس لیے پہلے آیا کہ میں بھی جماعت پڑھوں آپ کے ساتھ۔ نتہٕ یِمہٕ ہا بہٕ پتھٕے پانس ژوٗرِ۔ أمۍ کیٛاہ ووٚن لفظ؟ أمۍ کموو پنُن۔ وۄنۍ چھِ مُفتیَس پنٕنۍ مرضی، یہِ کمایا کِنہٕ راورایہِ۔ أمۍ کموو پانس، أمۍ کیٛاہ ووٚن؟ آز پوٚر اَسہِ عٲلمس پتہٕ نماز۔ او، نماز ہا چھِ نمازٕے۔ بے شک چھِ عٲلمس پتہٕ کھٔسِتھ نماز، بہٕ چھُس نہٕ تیوٗتاہ کھٔسِتھ کینٛہہ، مگر عٲلم گوٚو عٲلمٕے۔ مگر میں آپ کو کہتا ہوں، یُس صالح نفر آسہِ، یہ خود بھی صالح ہے، ییٚمِس نفرس یہِ خوشی چھِ گژھان۔ نتہٕ چھِ پٮ۪وان امام، واریاہن جاین وٕچھ مےٚ امامس چھِ پھٮ۪رن ژٹان۔ ہے، تلس بۄمکُن وس مولوی زا۔ نہ پزِ امامس، یہ یاد رکھنا چاہیے، مسلہٕ تھٲیزیو یاد۔ تھدِ کھۄتہٕ تھوٚد مولوی یِیَن، مفتی اعظم یِیَن، اگر نہٕ امام اجازت دی، امامس ہیٚکہِ نہٕ کٕہٕنۍ مقتدی ؤنِتھ، آز پرناوِ ہُہ نماز۔ It is not allowed in the Sharia. قرآن و سنتس تحت چھُنہٕ یہِ کُنہِ جایہِ جٲیز، امامس کرو فورس، ہے آز نہ حض پرزٲوِو ژٕ کینٛہہ۔ البتہ واریاہن جاین چھِ امامن تلفظ، باقی چیٖز تھوڑا بہت گژھان اورٕ یورٕ، کانٛہہ چھُنہٕ قٲری ہٮ۪کان ٲسِتھ، کانٛہہ چھُنہٕ ہٮ۪کان ہُہ۔ اگر سُہ پانے کُنہِ ساتہٕ کٲنٛسہِ وَنہِ، ژٕ پرناو حض نماز، تھپھ تھپھ پزِ نہٕ مولویَس کرٕنۍ کینٛہہ، بہٕ پرناو نماز۔ یا تٔمۍ سٕنٛدۍ یِم چاپلوس آسن، یِم تٔمِس پتہٕ پتہٕ پکنہٕ وٲلۍ نفر آسن أمِس مولویَس، تِم تھاون امامس پھۄکھ بٔرِتھ، ہے نہ نہ، آز کٔرۍزیون غلطی۔ واریاہن جاین چھُ مےٚ وُچھمُت، امامس چھُ کوٚرمُت بِچارس، کیٛاہ چھِ ونان، 10 دۄہن بایکاٹ کتھ کرنس۔ ہے، ژٕ کوٚرُتھ نہٕ سٲنِس مولویَس عزتٕے۔ ہے، یہِ تہِ چھا عزت یار، زبردستی امامس اتھِ نماز پرناوٕنۍ؟ یہ شریعت کے خلاف ہے، ایسا نہیں کرنا۔ ونُن مقصد چھُ میون یہِ، 31 نفر چھِ أکِس نفرس پتہٕ لاران، مگر ییٚلہِ یہِ نفر یورٕ چھُ وۄتھان، 31 ہٕنٛز 31 کوٚت چھُ گژھان؟ It was power of ایمان۔ یہِ اوس ایمان۔ بچہِ ہوٚتۍ چھِ، خوف چھُ شدیٖد، مگر یِمن چھُ پننِس خۄدایس سۭتۍ تیوٗتاہ فرینڈشپ، تیوٗتاہ چھِ یِم خۄداے سٕنٛدۍ یار۔ یِمو کوٚر خۄدایس سۭتۍ کنٹریکٹ، یِمو کوٚر پنٕنۍ ڈیٖل خۄدایس سۭتۍ۔ اور خۄدایَن ووٚن یِمن، موسیٰ علیہ السلامس ووٚن خۄدایَن، "اذهب إلى فرعون إنه طغى"، نیر فرعونس کُن، سُہ چھُ سرکشی کران۔ پتہٕ اللہ تعالیٰ ہن فرمووُس، "کھوژ نہٕ کینٛہہ۔" یہِ تہِ ووٚننس سۭتی، "کھوژ زِ نیر، مےٚ چھُ کرُن کیٛاہ۔" لوٗر، دوٚپنس، "ترٛاو لوٗر پتھر۔" لوٗر ترٛٲو تٔمۍ پنٕنۍ پتھر، ڈکھ واونہٕ واجٮ۪ن لوٗر۔ یہِ ترٛووُن پتھر، اتھ بنیو کیٛاہ؟ أجدہ۔ أجدہ ییٚلہِ بنیو، موسیٰ علیہ السلامس گوٚو خوف۔ أجدہ وٕچھِتھ گژھِ نا خوف؟ اتھ چھِ ونان نیچر لا۔ نیچرلی گوٚو موسیٰ علیہ السلامس خوف أجدہ وٕچھِتھ۔ بیٛاکھ گوٚو شریعہ لا یا سپرچُول لا یا ڈِواین لا۔ ڈِواین لاہس منٛز چھُنہٕ کانٛہہ تہِ چیٖز کھۄژُن وۄژُن یِوان، مگر نیچر لاہس منٛز چھُ یِوان، نیچر کنڈِشنس منٛز چھُ یِوان کھۄژُن تہِ۔ یُس تہِ انسان آسہِ یا بیٚیہِ کانٛہہ مخلوق آسہِ، سُہ چھُ کھۄژان کٲنٛسہِ نہٕ کٲنٛسہِ۔ پتہٕ چھُنہٕ کھۄژان صرف اَکُے ذات، سُہ گوٚو ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تٔمۍ سٕے پٮ۪ٹھ چھُنہٕ کٕہٕنۍ خوف۔ موسیٰ علیہ السلام کھوٚت۔ اللہ تعالیٰ ہن فرموو، "اے موسیٰ، لا تخف۔" موسیٰ علیہ السلام، یہِ کھوژ نہٕ مےٚ کینٛہہ، کر اَتھ أمِس أجدہس تھپھ۔ أمۍ کٔر أجدہس پٮ۪ٹھ، ترٛوون پنُن اَتھٕ، یہِ بنے لوٗر۔ دوٚپُن، "نیر وۄنۍ۔ ییٚلہِ ژٕ مٲدانس منٛز واسکھ، لُکھ آسن ونان، یہِ چھُ پکناوان، یہِ چھُ لوٗر ڈۄکھواوان، عصائے مبارک ڈۄکھواوان۔" ٹھیٖک چھا؟ ییٚلہِ ژٕ پتھر ترٛاوکھ، أتی ترِ یِمن فِکرِ، ہے، یہِ چھا آسان؟ اتھ چھِ ونان، it was respectful dignity by Almighty Allah. خۄداے سٕنٛدِ طرفہٕ یُس ریسپیکٹفل ڈگنیٹی چھِ آسان، ییٚمِس نہٕ خۄدا کُنہِ قٕسمٕچ بے عزتی چھُ کران، نعوذ باللہ من ذالک، أمِس چھُ اللہ تعالیٰ پرٛٮ۪تھ جایہِ عزتٕے تھاوان، عزتٕے تھاوان، ساتھ دِوان، کیازِ یہِ چھِ خۄدٲیی ڈگنیٹی آسان، خۄداے سٕنٛدِ طرفہٕ اکھ اعلیٰ شخصیت آسان۔ پیغمبرس چھُ توے اللہ تعالیٰ یِم چیٖز عطا کران۔ أمۍ سٕنٛز ڈگنیٹی یُس آسان چھِ، أمۍ سُنٛد تھزر یُس آسان، یہِ گژھِ روزُن برقرار۔ أمۍ کٔر تھپھ، یہِ بنے لوٗر۔ پتہٕ ییٚلہِ ضروٗرت پیوٚو فرعونس برٛونٛہہ کِنۍ، تتہِ ترٛووُن پتھر، تٔمۍ سٕنٛدۍ سٲری سۄرپھ مۄکلٲوۍ۔ یِم تٔمۍ تھٮ۪کنٕکۍ ٲسۍ أنۍمٕتۍ بٔڑۍ بٔڑۍ، کیٛاہ چھِ وَنان، جنگجوٗ، جادوگر ہا ٲسۍ تِم، مگر جنگ اوس نہ کرناوُن، تَمہِ ساتہٕ اوس جادُک جنگ چلان۔ یِم جنگجوٗ آمٕتۍ ٲسۍ، جادوگر بٔڑۍ بٔڑۍ ٲسۍ ہاوان، یہِ کُس گوٚو موسیٰ۔ ییٚلہِ تٔمۍ پتھر ترٛوو نا پنُن لوٗر، تتہِ بنیو اژدھا۔ تٔمۍ ییٚلہِ سٲری تِہنٛدۍ سۄرپھ کھیٚیہِ، وۄنۍ کرِ ہے یہِ حملہٕ لوٗر کِمن کُن؟ وۄنۍ برِ ہے اکہِ اکہِ یہِ لوٗر پننِس اتھ شِکمس منٛز یِمن سارنٕے جادوگرن۔ تِمو گوٚنڈ ساروِیو اتھٕ تہٕ اوٚنُکھ ایمان۔ تِمو اوٚن ایمان جادوٗگرو۔ وُنہِ تہِ چھِ علماء بحث کران کہِ ییٚلہِ فرعون موٗد، مرنہٕ وِزِ ژوٚل تٔمِس نوٗرِ، دوٚپُن، ہے، بہٕ چھُس ایمان انان موسیٰ تہٕ ہارون سٕنٛدِس خۄدایَس پٮ۪ٹھ۔ وُنہِ چھِ کران علماء اتھ پٮ۪ٹھ بحث کہِ شاید ما گژھِ اتھ لفظس پٮ۪ٹھ تٔمِس درگُزر۔ وُنہِ چھِ بحث کران علماء۔ حالانکہ اتھ منٛز ما شک، تٔمِس ہیوٗ بوٚڑ کٲفِر اوسا کانٛہہ، ییٚمۍ خۄدایس سۭتۍ ٹکر ہیوٚت؟ تٔمۍ ووٚن، بہٕ چھُس خۄدا۔ لیکن وُنہِ چھِ علماء بحث کران، اتھ لفظس پٮ۪ٹھ چھُ امکان ما گژھِ تٔمِس درگُزر۔ وُنہِ چھِ بحث چلان، قیامتس تامَتھ روزِ چلان۔ اتھ أکِس کتھِ پٮ۪ٹھ کہِ بہٕ چھُس ایمان انان موسیٰ تہٕ ہارون سٕنٛدِس ربس پٮ۪ٹھ، علیہم الصلوۃ والتسلیم۔ ونُن مقصد میون کیٛاہ اوس؟ ہورٕ چھُ چلان رقص تہِ، ہورٕ چھُ چلان کھیوٚن چیوٚن تہِ، دعوتہٕ تہِ، سورُے کینٛہہ چلان۔ یورٕ کیٛاہ چھُ؟ مسکیٖن، فاقے، پلو نہٕ اَڑٮ۪ن کِہیٖنۍ، سامان نہٕ اَڑٮ۪ن کِہیٖنۍ، ٹھیٖک چھا، سوٲرۍ نہٕ اَڑٮ۪ن کِہیٖنۍ، أڑۍ پایدٔلۍ۔ برونٛہہ کُن اللہ تعالیٰ فرمان، "ونقص من الاموال"۔ رب کریم فرماوان، کُنہِ ساتن کرٕ بہٕ چٲنِس مالس نۄقصان۔ کتھ کر؟ ییٚمہِ ساتن أسۍ ماہِ رمضانس منٛز چھِنہ گژھان، ییٚلہِ اکہِ ؤری ڈوٹھ پیوٚو خطرناک، ییٚلہِ پتہٕ مولوی چھِنہ چندٕ کرنہِ نیران، تۄہہِ چھا پَے؟ ہے، تُہۍ کوٚت حظ پکان؟ اَسہِ کیٛاہ تھوٚو تٔمۍ بقایا؟ لُکھ کیٛاہ چھِ وَنان؟ اَسہِ کیٛاہ تھوٚو تٔمۍ بقایا؟ تُہۍ چھِو پَکان زکات ژھانٛڈنہِ، اَسہِ کیٛاہ روٗدُے؟ ہے، یہِ نا گوٚو نہٕ کِہیٖنۍ۔ تٔمِس ہا چھُ تیُتھ جلال، اگر نہٕ ژٕ پَنُن پان رحمان تہٕ رحیٖم بَنایہِ ہے۔ تٔمِس آسہِ تیُتھ جلال، ڈوٹھٕ بدلہٕ یہِ کُلِس تٔمۍ فان کریٛاو نا، تَمہِ کھۄتہٕ زیادٕ فان کَرِ اَسہِ۔ مگر پتہٕ بنیٛاو یہِ نفر باغہٕ وول۔ یِمن باغہٕ والٮ۪ن پزِ سورہ کہفس منٛز دۄن باغہٕ والٮ۪ن ہُنٛد پرُن قصہٕ۔ أکۍ باغہٕ وٲلۍ ووٚن، یہِ چھُ خۄداے سُنٛد شُکُر، بیٚیہِ کوٚر مےٚ کٔر محنت پانے۔ بیٚکہِ سٕنٛدِس پھیُر خۄدایَن سوٗر، ییٚمۍ پانے کتھ کرِ۔ ییٚمۍ خۄدایس حوالہٕ کوٚر، تٔمۍ سٕنٛز پھۄلیٛاو، خۄدایَن کٔر پتہٕ تٔمۍ سٕنٛز تعریٖف۔ آپ سمجھ رہے ہیں؟ اللہ تعالیٰ ہن کٔر تٔمِس تعریٖف۔ أسۍ کیٛاہ چھِ وَنان؟ "ونقص من الاموال"۔ Testing world. عالمِ ابتلاس منٛز چھُکھ ژٕ۔ بابا، چون یُس نوجوان آز چھُنہ نیران میک اپ کٔرِتھ سٔجِتھ، وَنان ژٕ سوٗنٛچکھ یہِ چھُ سجان، یہِ چھُ ہینڈسم۔ It is also your آزمائش۔ یہِ چھِ چٲنۍ آزمٲیش۔ Testing time. یہِ چھُ اللہ تعالیٰ وٕچھان بہٕ کیٛاہ کرٕ۔ امی خۄدایَن فرموو أتھۍ قرآن، "یا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔" اے ایماندارو، خۄداے سٕنٛدِ یاد نِش مَنہٕ غٲفِل کرنو تُہُنٛد مال تہٕ تُہٕنٛدۍ اولاد۔ خۄداے سٕنٛدِ یاد چھِنہ غٲفِل کران؟ صُبحٲے چھُ بچس جوٚم نیرُن۔ رٲژ سٕنٛدِ 3 بجے چھِ موج تہِ ہُشار گوٚمُت، نیٚچوٗ تہِ ہُشار گوٚمُت، مول تہِ ہُشار گوٚمُت۔ کیٛازِ؟ أمِس چھُ أرلی مارنِنگ واتُن سرینگر، أمِس چھُ جوٚم واتُن۔ مگر دۄہے چھُ صُبحٲے أمِس آلو کرناوان خۄدا، "الصلاة خیر من النوم۔" اے شۄنٛگنہٕ والیا، نماز حظ چھِ نٮ۪نٛدرِ کھۄتہٕ بہتر۔ اَمہِ دۄہ نہٕ ؤژھ موجی، نہٕ ووٚتھ بَبٕے، نہٕ ووٚتھ بویی، نہٕ ووٚتھ جوانٕے، کٕہٕنۍ ووٚتھ۔ ییٚمہِ دۄہ أمِس جوٚم اوس گژھُن، it is your testing time. یِہوٚے چھِ چٲنۍ آزمٲیش۔ مگر وَنو کٔمِس؟ مےٚ چھُ بوٗزمُت، دَپان پرٛٲنِس دورَس منٛز اوس کُس تام بُزرگ تقریر کران، تہٕ تٔمۍ ووٚن پننِس تقریرس منٛز اَکہِ دۄہ، دوٚپُن، بہٕ چھُس أکسٕے نفرس تقریر کران۔ پتہٕ ووٚننس پننٮ۪ن گوٚبرن، سُہ تہِ اوس عٲلِم، دوٚپنس، "ہے بابا، یہِ نہ چھُنہٕ شوٗبان ژےٚ ووٚنُتھ بہٕ چھُس أکسٕے نفرس کران۔" دَپان، سُہ بَب تہِ چھُ اوسمُت کمالُک، تٔمۍ بیٚہنوو پانس سۭتۍ ممبرس، دوٚپنس، "وٕچھ ژٕ، میانہِ نظرِ وٕچھ۔" دَپان، باقی آیس سٲری واندر اَتھِ۔ کیٛاہ؟ اَکُے نفر آو تٔمِس تَتہِ، سُہ آسہِ یُس واقعی اوس اِنسان۔ باقی کم ٲسۍ؟ أسۍ تہِ کِمن وَنو؟ ہم کس کو کہیں؟ مولوی پران تہِ غربتس منٛز، مولوی مران تہِ غربتس منٛز۔ ٹھیٖک چھا؟ تَلہ مےٚ ؤنِو تُہۍ، اگر پگاہ گژھِ نا، مےٚ آو أکِس جایہِ، آے مےٚ نفر اَکہِ گامٕکۍ، دوٚپُکھ، "اَسہِ دِ اِمام۔" مےٚ ووٚن تِمن، أمِس دیٖزیو، کیٛاہ چھِ وَنان، 10,000 رۄپیہِ تنخواہ۔ کوٗتاہ؟ دوٚپُکھ، "ہے نہ حظ، أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ، یہِ حظ چھُ واریاہ زیادٕ گژھان۔" مےٚ دوٚپُس، "اچھا ٹھیٖک چھُ، بہٕ کرٕ تۄہہِ زٕ چیٖز اِمامس معاف۔ اکھ کرٕ بہٕ معاف بتہٕ، یعنی بتہٕ کھیٚیہِ نہٕ نہ اِمام تہٕ نہ تٔمۍ سٕنٛدۍ بچہٕ۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ بچن ہُنٛد سکوٗل فیٖس۔ باقی چیٖز دِیِو تُہۍ تیوٗتٕے اِمامس، یوٗتاہ تُہۍ پانس خرچہٕ چھِو کران۔" پتہٕ کوٚر مےٚ کیلکولیشن، مےٚ دوٚپُس، اِمامس چھِ ژور بٲژ، صُبحٲے کٔژ ژۄچہِ چھِ اَننہِ؟ ژور۔ مےٚ دوٚپُس، اگر 5 رۄپیہِ تھاوو، یِم کٔژ گٔے؟ شامس کٔژ اَنہِ؟ 40۔ 40 ضربے 30 کۭتیاہ گٔے؟ کران چھُس بہٕ یِتھَے پٲٹھۍ حساب اَتھ۔ پتہٕ چھُس بہٕ کران أمۍ سٕنٛدِس، خۄدا بچٲیِن، کُنہِ ساتہٕ بٮ۪مار گژھنَس حساب۔ پتہٕ چھُس بہٕ أمِس ونان، أمِس اِمامس چھِ، یِم چھِ ژور بٲژ، أمِس چھِ خاندارٮ۪ن تہِ تُلٕنۍ آرمی وٲلۍ سٕنٛدۍ پٲٹھۍ سۭتۍ، کیٛازِ یہِ درٛاو محاذس پٮ۪ٹھ۔ اور أمِس چھُ واتُن کُنہِ جایہِ۔ ٹھیٖک چھا؟ ہُتہِ گرِ چھُس مول موج۔ مےٚ ٲس أمِس اِمامس بچایہِ وۄنۍ رۄپیہِ 2000۔ 2000 منٛز تھایہِ 1000 یہِ پانس، 1000 کٔمِس دِیہِ؟ مٲلِس ماجہِ۔ یِم باقی چیٖز روٗدۍ، بتہٕ ما چھِ اِمام کھٮ۪وٲنی؟ تِم لٔگۍ اسنہِ، نہ حظ کھٮ۪وان حظ چھِ۔ مےٚ دوٚپُس، تیوٗتاہ نہٕ دِوٲنی چھُنہٕ تُہۍ تٔمِس، سُہ کتہِ کھیٚیہِ بِچارٕ بتہٕ؟ بہٕ چھُس ونان، صُبحس شامس چٮ۪ن تِم مِسکیٖن چاے یٲژ، بتہٕ وتہٕ کھٮ۪ن نہٕ۔ لٔگۍ تِم اسنہِ، ہے نہ حظ، وۄنۍ کر حظ کینٛژھا۔ مےٚ دوٚپُس، ہے گرِ کرا کینٛژھا یار، تیٚلہِ چھا مےٚ ڈُپلِکیٹ رۄپیہِ مِشیٖن تھاوٕنۍ تہٕ بہٕ دِمہٕ اِمامس ڈُپلِکیٹ تہٕ راتلہِ انہِ گٔٹِس منٛز آسہِ اِمام اورٕ یورٕ نیران، کران کینٛہہ اورٕ یورٕ۔ ونُن مقصد میون چھُ یہِ، ونقص من الاموال، ژےٚ چھُے باغ، ژےٚ چھُے زٔمیٖن، ژےٚ چھُے سورُے کینٛہہ۔ ییٚمہِ ساتہٕ خۄدایَن تھوڑا ٹیسٹ کوٚرنَے، تَمہِ ساتہٕ چھُکھ وَنان، ہے، تٔمۍ کیٛاہ تھوٚو اَسہِ بقایا؟ ییٚمہِ ساتہٕ أمۍ سٕے اِمامَس کانٛہہ مُصیٖبت یی، مولوِیَس یی، یہِ بِچارٕ اگر وَدان تہِ چھُ آسان، مگر أمۍ سٕنٛز وَدنٕچ آواز تہِ چھِنہٕ نٮ۪بر نیران۔ خۄشحال آسان۔ مےٚ بوز اوترٕ، بُزرگ اکھ اوس میانہِ علاقُک، تٔمۍ سُنٛد یہِ زامتُر اوس مےٚ وَنان۔ دوٚپُن، اَسہِ حظ، تٔمِس حظ گُزریٛاو اولاد، نوجوان اولاد۔ دوٚپُن، تٔمِس ٲسۍ غسل دِوان، آذان پَران۔ دوٚپُن، ییٚمِس یہِ اولاد گُزریٛامُت چھُ، یہِ گوٚو غٲبٕے۔ اَسہِ سوٗنٛچ شاید ما چھُ کانٛہہ آمُت، أنٛدرٕ ما چھُ بِہِتھ۔ أنٛدرٕ ژھونٛڈ، سٲرسٕے حظ ژھونٛڈ، یہِ لوٚگ نہٕ۔ پَتہٕ ووت نفر اکھ، دوٚپُن، ہے یار، سُہ ہا چھُ آسان نٮ۪مازَن سۭتۍ۔ تَتھ مسجد منٛز وٕچھِو۔ دوٚپُن، سُہ گٔے مسجد منٛز، تَتہِ وٕچھُکھ نٮ۪ماز پَران۔ أمِس ووٚنُکھ، دوٚپُکھ، ہے بابا، وٕنکیٚنَس چھا یار یِم حالات؟ بوٗزِو۔ استغفر اللہ، ما پَر، أسۍ چھِ سٲری یی وَنان۔ اَمہِ دۄہ تھاوون أسۍ مولوی تہِ نٮ۪برَے۔ تھاوون نا؟ دوٚپ، ہے، وٕنکیٚنَس چھا یِتھ حالات؟ وٕنکیٚنَس چھُ یہِ بِچار تیار جناز نِوان۔ تٔمۍ ووٚنُس، دوٚپنَس، یہِ جناز نِماز ہیٚکہِ پگاہ تہِ یِتھ۔ تہٕ البتہ یہِ نِماز لگہِ نہٕ پگاہ اَتھِ، یہِ لگہِ نہٕ اَتھِ۔ ونقص من الاموال والانفس۔ انفس چھِ ونان زُوَس۔ خۄدا کرِ آزمٲیش مالس پٮ۪ٹھ تہِ، زُوَس پٮ۪ٹھ۔ والثمرات، پرٹیکولر وٲرڈ کمن خٲطرٕ؟ باغہٕ والٮ۪ن خٲطرٕ۔ اموالس منٛز چھِ واریاہ چیٖز یِوان۔ پرٹیکولر وٲرڈ چھُ ثمرات، مٮ۪وٕ۔ مٮ۪وس کرِ خۄدا فان۔ فروٹس یُس چھُ، اتھ کرِ فان خۄدا کُنہِ ساتہٕ۔ اللہ تعالیٰ کیٛاہ فرمان؟ وبشر الصابرین۔ یِم سورُے کینٛہہ بیان کٔرِتھ خۄدا ونان، خوشخبری دِیِو صبر کرن والٮ۪ن۔ قالوا، یِمو صبر کرن والیو ووٚن، انا للہ۔ دپان ییٚلہِ مضبوٗط اندازس منٛز یہِ بالکل پوٗرٕ گژھِ، پتہٕ ونہِ یہِ نفر، انا للہ و انا الیہ راجعون۔ ریٹرنس منٛز کیٛاہ دِیَس خۄدا؟ اللہ تعالیٰ ونان، اولئک علیہم صلوات۔ It is certificate of مومن from Almighty Allah. مسلمان مومن آسنس چھُس خۄدایی سرٹیفکیٹ، یِمے لفظ یِم بہٕ تۄہہِ برٛونٛہہ کِنۍ وۄنۍ ونہٕ۔ اللہ تعالیٰ ونان، اگر وٕچھُن آسہِ مومن کُس گوٚو، سُہ گوٚو یُس انا للہ مُصیبتس پٮ۪ٹھ پرِ، خۄش مزاج روزِ، دپہِ، یہِ اوس میٲنِس خۄدایسٕے کرُن تہٕ بہٕ تہِ چھُس تٔمۍ سُنٛدُے، یہِ میون مال تہِ چھُ تٔمۍ سُنٛد۔ خۄدا ونان، اولئک علیہم صلوات من ربہم، وۄنۍ چھُ خۄدا أمِس پٮ۪ٹھ رحمت سوزان۔ وَأُولَٰئِكَ هُمُ الْمُهْتَدُونَ۔ اللہ تعالیٰ فرماوان، یِہوٚے گوٚو ہدایت وول۔ بیٚیہِ کیٛاہ ہدایت؟ ہدایت نہ چھُنہٕ بیٚیہِ کِہیٖنۍ، ہدایت چھُ یی خۄداے سُنٛد بنُن۔ ییٚمہِ ساتہٕ یہِ خۄداے سُنٛد بنان چھُ، خۄداے سُنٛد رحمت أمِس یِوان چھُ، یہِ چھُ بنان صالح۔ کیٛاہ چھُ بنان؟ صالح۔ ییٚمہِ ساتہٕ یہِ بنان چھُ، پتہٕ چھُ اللہ تعالیٰ أمِس واریاہ عظمت دِوان۔ اَمہِ عظمت منٛز کرٕ بہٕ بس زٕ ترٛےٚ کتھ تہٕ بہٕ کرٕ اختتام، کیٛازِ وقت ووت۔ بخاری شریفس منٛز چھُ یِمنٕے صالحینن متعلق حدیث مبارک۔ ییٚلہِ یِم خۄداے سُنٛد قرب حٲصِل چھِ کران، تو اللہ تبارک و تعالیٰ فرماوان، بہٕ چھُس یِمن بنان زبان۔ بہٕ چھُس یِمن بنان زبان سۭتۍ کیٛاہ کران؟ بولان، منگان، ونان، یہِ کَمہِ سۭتۍ چھُ؟ اللہ تعالیٰ فرمان، بہٕ چھُس یِمن زبان بنان۔ مطلب گوٚو یہِ کہِ خۄدٲیی زبان ییٚلہِ کانٛہہ تہِ کتھ ونہِ، سُہ کتھ چھِ ڈن، تتھ منٛز چھُنہٕ شک شُبہ۔ اللہ تعالیٰ فرمان، مےٚ چھِ یِمن، اتھ چھِ زٕ معنی۔ اکھ معنی چھُ یہِ کہِ یِمن چھُس بہٕ سۄ عزت تہٕ عظمت عطا کران۔ ییٚلہِ یِم کانٛہہ کتھ کرن، سُہ کتھ چھِ ڈن آسان۔ دوٚیِم گوٚو یہِ، ییٚلہِ یِم مےٚ ونن کانٛہہ کتھ، بہٕ چھُس سُہ ڈن کران۔ بہٕ چھُس سُہ کران کٲم۔ ییٚلہِ یہِ بنہِ میون ولی، فرینڈشپ کرِ نا پوٗرٕ، آزمٲیش گٔے نا مکمل۔ ژےٚ کریتھ نا پننِس نوکرس آزمٲیش؟ ییٚلہِ یہِ نوکر آزمٲیشہِ منٛز درٛاو، ژےٚ کوٚرُتھ نا أمِس گرٕ تہِ حوالہٕ، رۄپیہِ لچھ تہِ، کرور تہِ حوالہٕ؟ ژےٚ گٔے نا أمِس پٮ۪ٹھ بھروسہٕ؟ اللہ تعالیٰ سٕنٛدِ آزمٲیشہِ منٛز ییٚلہِ درٛاو، خۄدا چھُ کران یہِ بنٛدٕ، بالکل سلیکٹڈ بناوان یہِ بنٛدٕ اور ڈن کران أمِس سۭتۍ۔ رۄبِ کریم فرمان، وۄنۍ یہِ وَنہِ بہٕ کرٕ یہِ۔ وۄنۍ یہِ یژھِ بہٕ بوزناوَن یہِ۔ بہٕ بنہٕ أمِس کَن، بہٕ بنہٕ أمِس اَتھٕ، بہٕ بنہٕ أمِس کھۄر۔ چونکہ اللہ تعالیٰ چھُ باڈی، کٲنٛسہِ ہٕنٛز باڈی بنُن، یہِ چھُ شرک۔ اللہ تعالیٰ ہیٚکہِ نہٕ کٲنٛسہِ ہُنٛد اَتھٕ بٔنِتھ، کھۄر بٔنِتھ۔ علماء چھِ بیان کران، تیٚلہِ کیٛاہ مطلب چھُ اَتھٕ بنُن، کھۄر بنُن، کَن بنُن، زٮ۪و بنٕنۍ؟ پتہٕ چھِ یِم بیان کران حضرت امام فخر الدین رازی، he was expert of the علم الکلام۔ امام رازی، یُس علم الکلام عقیدُک ڈپارٹمنٹ چھُ، یتھ أسۍ عقیدٕ چھِ ونان، تتھ چھِ اصلی ونان مولوی زبٲنۍ منٛز علم الکلام۔ کیٛاہ چھِس ونان؟ علم الکلامس متعلق یُس پروفیسر چھُ آسان، امیُک ایکسپرٹ چھُ آسان، زانن وول چھُ آسان، تٔمِس چھِ ونان متکلم۔ کیٛاہ چھِس ونان؟ امام رازی رحمۃ اللہ علیہ اوس اَمہِ ڈپارٹمنٹُک مٲہِر پروفیسر۔ سُہ کیٛاہ چھُ فرماوان؟ سُہ چھُ فرماوان اتھ متعلق، وَإِذَا صَارَ نُورُ جَلَالِ اللَّهِ سَمْعًا لَهُ سَمِعَ الْقَرِيبَ وَالْبَعِيدَ۔ فرماوان، ییٚلہِ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن کنن قربتُک، کیٛاہ چھِ ونان، نوٗرُک جلوٕ چھُ ترٛاوان، نوٗرُک جلوٕ۔ ٹھیٖک چھا؟ نوٗرُک جلوٕ۔ فرمان، یِم چھِ نزدیٖک تہٕ دوٗر بوزان برابر۔ یِتھ پٲٹھۍ أسۍ چھِ بوزان یہِ مایکہِ ہٕنٛز آواز کوٚت تامَتھ آسہِ زیادٕ کھۄتہٕ زیادٕ گژھان، وُسن ما آسہِ واتان؟ ٹھیٖک چھُنا؟ مگر اگر خۄداے سُنٛد نیک ویٚژھِ وُسنہٕ بوزُن، یُس سلیکٹڈ آسہِ، یُس خۄداے سُنٛد فرینڈ آسہِ، یُس خۄداے سُنٛد ولی آسہِ، یُس صالح آسہِ، اللہ تعالیٰ ہن آسہِ تٔمِس کرامت عطا کوٚرمُت۔ کرامت مطلبٕے گوٚو عزت، احترام، سُہ خۄدایی رہنمٲیی۔ فرمان، یِم چھِ دوٗر تہٕ نزدیٖک برابر بوزان۔ کِتھ پٲٹھۍ چھِ بوزان؟ یِم چھا خۄدا بنان؟ دَپان، نہ، نہ، یِمے بندے چھِ روزان۔ خۄداے سٕنٛز عنایت چھِ یِمن گژھان۔ کٔمۍ سٕنٛز؟ اگر وۄنۍ کانٛہہ وَنہِ، نہ سا، یہِ چھُنہٕ جٲیز کینٛہہ، یہِ چھُ شرک۔ وہ شرک تو ہو نہیں سکتا ہے۔ Nobody can make it done, it will be شرک۔ کٕہٕنۍ ہیٚکہِ نہٕ یہِ مُکمل اندازس منٛز ڈن کٔرِتھ، یہِ چھُ شرک۔ کیازِ کہِ شرکس چھُ ڈیفینیشن خۄدایس ورٲے کانٛہہ خۄدا بناوُن، خۄدایس ورٲے کٲنٛسہِ ہٕنٛز عبادت کرٕنۍ، خۄدایس ورٲے کٲنٛسہِ ہُنٛد صفت کٲنٛسہِ دیُن۔ یِمن اوسُے نہٕ یہِ صفت۔ اللہ تعالیٰ ہس ٲسۍ پنٕنۍ صفات ہمیشہ۔ یِمن اوسُے نہٕ یہِ صفت۔ یہِ صفت بنوو کٔمۍ؟ خۄداین۔ یہ شرک ہو نہیں سکتا ہے۔ دپان، یِم چھِ دوٗر تہٕ نزدیٖک برابر بوزان۔ وَإِذَا صَارَ نُورُ جَلَالِ اللَّهِ بَصَرًا لَهُ رَأَى الْقَرِيبَ وَالْبَعِيدَ۔ فرمایا، ییٚلہِ یِہنٛدٮ۪ن چشمن پٮ۪ٹھ اللہ تعالیٰ یہِ سلیکٹڈ نوٗر چھُ ترٛاوان، جلوٕ چھُ ترٛاوان، ایڈجسٹ چھُ کران پننہِ نوٗر سۭتۍ یِہنٛز یِم چشمہٕ، فرمان، دوٗر تہٕ نزدیٖک چھِ یِم برابر وٕچھان۔ مٔنٛزۍ چھِ یِم 100 کلومیٹر، 1000 کلومیٹر منٹن منٛز کڑان۔ یہِ ترِ اَسہِ فِکرِ؟ Islam called it کرامت، خرقِ عادت، Islam called it معجزہ۔ اتھ چھِ یا ونان خرقِ عادت کرامت، یا چھِس ونان معجزہ۔ دِوان کُس؟ دِوان کِمن؟ سلیکٹڈ بندن۔ یِمن بندن منٛز چھِ صفات تہِ۔ کانٛہہ ونہِ ہے، ییٚمِس یژھِ تٔمِس دی خۄدا۔ بے شک چھُ خۄدا ہٮ۪کان دِتھ، مگر مریمہِ ورٲے دیُت نہٕ اولاد خۄدایَن مٲلِس ورٲے کٲنٛسہِ اولاد۔ ادا چھُ تعالیٰ ہٮ۪کان کٔرِتھ۔ ون ٹایم ہوو خۄدایَن، بہٕ چھُس مٲلۍ سٕنٛدِ ورٲے ہٮ۪کان پٲدٕ کٔرِتھ۔ ون ٹایم ہوو خۄدایَن، بہٕ چھُس ہٮ۪کان مٲلِس تہٕ ماجہِ ورٲے تہِ پٲدٕ کٔرِتھ۔ مگر پتہٕ روٗد نہٕ سُہ جٲری۔ سُنتِ الٰہی یُس قٲیِم تہٕ دٲیِم روٗد، سُہ روٗد پراسیس دۄن نفرن ہُنٛد، خاندار تہٕ خاندارنہِ ہُنٛد، بچہٕ روٗدۍ پٲدٕ گژھان۔ سٲنِس زمانس منٛز اگر خاندارس ورٲے کٲنٛسہِ بچہٕ گژھِ پٲدٕ، أسۍ ونو یہِ چھُ حرامُک۔ کیوں؟ ہمارے درمیان نہ کوئی پیغمبر اس وقت موجود ہے جو اس کی تصدیق کرے گا، نہ اللہ کا کلام نازل ہو رہا ہے جو ہمیں بتائے گا۔ اس لیے ہتہِ لٹہِ تہِ اگر کانٛہہ ونہِ ہو، یا چھُ مےٚ یِتھے پٲٹھۍ توتہِ مانُن نہٕ، کیازِ کہِ تصدیق چھُنہٕ کینٛہہ۔ یِتھے پٲٹھۍ بہٕ کرٕ تۄہہِ عرض۔ اکھ لفظ چھُ أتھۍ بخاری شریف، کتاب الشروط، باب الجہاد، أتھۍ منٛز چھُ یہِ حدیث مبارک، یہِ پٔرۍزیو پانہٕ سٲری نوجوان۔ أتی گژھِ واریاہ کنفیوجن، یِم چھِ، یِم گژھن دوٗر۔ اتھ منٛز چھُ اکھ لفظ، لئن سألني لأعطينه، لئن سألني لأعطينه۔ ییٚلہِ تہِ اولیاءن ہٕنٛدِس آستانن پٮ۪ٹھ گٔژھِو، غلط حرکت مہ کٔرِو، بدعت و خرافات مہ کٔرِو، مگر اگر تتہِ تہِ وٲتِتھ دعا کٔرِو، بالکل جائز ہے۔ أسۍ کیٛازِ تتہِ دعا کران؟ لئن سألني لأعطينه۔ دپان اتہِ اللہ تبارک و تعالیٰ کہ یِم میٲنۍ صالح چھِ تِم یِمن سۭتۍ مےٚ ڈن چھُ کوٚرمُت، ییٚمہِ ساتن یِم منگن بہٕ کرکھ عطا، ییٚمہِ ساتن یِم مےٚ منگن۔ توے چھِ أسۍ ؤلیَس نِش اگر کانٛہہ کتھ کرو، تتہِ بیٚہمو، دعا کرو، وسیلہٕ انون یہِ ؤلی۔ ہاں؟ أسۍ ییٚلہِ یہِ وسیلہٕ انو، دعا کرو، یہِ ولی تہِ کرِ خۄداے سٕنٛز بارگاہہِ منٛز دعا کرِ، أمِس کیٛاہ میتھڈ آسہِ، أمِس کیٛاہ طریٖقہٕ آسہِ، سٹایل کیٛاہ آسٮ۪س، یہِ کِتھ پٲٹھۍ آسہِ پنٕنۍ خۄداے سُنٛد یہِ خۄدا مانراوان، خۄدا کِتھ پٲٹھۍ دِیہِ أمۍ سٕنٛدِ ذٔریعہٕ، یہِ چھِنہٕ سٲنۍ کٲم آسان۔ ٹھیٖک چھا؟ ژٕ ییٚلہِ دُکاندارس چھُکھ گژھان، ژٕ چھُکھ ونان، ہے، مےٚ دِ حظ اتہِ گِردٕ۔ ییٚلہِ سُہ ژےٚ گِردٕ چھُ دِوان، ژٕ چھُکھا پرٛژھان کٔمِس کانٛگرٮ۪س نِش اوٚنُتھ؟ ژٕ چھُکھا پرٛژھان کِتھ پٲٹھۍ بنوو؟ ژٕ چھُکھا وٕچھان اَتھو سۭتۍ مُننا اوٹ، کھۄرو سۭتۍ مُننا، یہِ چھُکھا پرٛژھان؟ ژےٚ کَتھ سۭتۍ چھی؟ گِردَس سۭتۍ، ژۄچہِ سۭتۍ، بِسکِٹہِ سۭتۍ، کِنہٕ ژٕ چھُکھ دٔنٛدٕر پرٛژھان أمِس؟ ایسا تو نہیں ہے۔ تہٕ یِتھَے پٲٹھۍ ؤلی ییٚلہِ وسیٖلہٕ اَنو، پَتہٕ کِتھ پٲٹھۍ چھِ کٲم گژھان؟ It is not my matter and your matter. It is matter of Almighty Allah and matter of ولی۔ ہمارا مقصد ہے وسیلے کے ذریعے سے کوئی کام ڈن کروانا اللہ کی بارگاہ۔ تتھ چھُ دلیل یِہوٚے، لئن سألني لأعطينه، ییٚمہِ ساتہٕ یہِ میون بندٕ، یہِ صالح بندٕ، مگر یہِ بندٕ کَمہِ منٛز چھُ آسان درٛامُت؟ عالمِ ابتلا منٛز چھُ آسان درٛامُت۔ یہِ ییٚلہِ کامیاب چھُ آسان گوٚمُت، پتہٕ چھُ واتان یہِ کتٮ۪تھ؟ اتھ کامیٲبی ہٕنٛدِس درجس پٮ۪ٹھ۔ تو اس لیے میانہِ نوجوانو، بزرگو، دیٖن نہ چھُنہٕ وُنہِ ییٚتی ختم گژھن وول، دیٖن نہ چھُ اَسہِ قیامتس تامَتھ پھٲلاوُن۔ مگر پھٲلاوُن کِمن چھُ؟ تۄہی چھُ پھٲلاوُن۔ آج کے دور میں بڑی خوشی کی بات یہ ہے، بے شک چھِ واریاہ نوجوان نشہٕ کران، اللہ تعالیٰ کٔرِن تِمن ہدایت۔ واریاہ نوجوان چھِ غلطس منٛز مبتلا، خدا کٔرِن تِمن تہِ ہدایت۔ مگر واریاہ نوجوان چھِ آز مطالعہ کرنس منٛز، مطالعہ آج نوجوان کرتے ہیں، قرآن پڑھتے ہیں، حدیث کا مطالعہ کرتے ہیں، یہِ چھُنا سانہِ خٲطرٕ مبارک؟ ہاں؟ سٲنِس دورس منٛز چھِ نوجوان تھوٚد کھڑا گژھان مایکہِ برٛونٛہہ کِنۍ، کتھٕ دَہ چھُ کران دیٖنس متعلق۔ سٲنِس دورس منٛز چھِ نوجوان کاؤنٹر کران مولوی صٲبس، ہے نہ حظ مولانا، ژےٚ حظ ووٚنُتھ یِتھ پٲٹھۍ، یہِ حظ چھُ مےٚ پوٚرمُت یِتھ پٲٹھۍ۔ یہِ چھُنہ خوش آئند قدم؟ اکھ نوجوان چھُ ماشاء اللہ، امیُک مطلب گوٚو یہِ چھُ مطالعس منٛز۔ ٹھیک چھا؟ اس لیے یہ مطالعہ کرتے ہیں، قرآن آج پڑھتے ہیں بچے، حدیث پران، فقہ پران، سیرت رسول اللہ صلی اللہ علیہ وسلم پران۔ ہاں؟ راتھ اوس مےٚ نفر اکھ ونان، دپان، ہے، تُہۍ مولوی حظ چھِو ونان سورُے کینٛہہ، مگر اکھ کتھ ٲسۍ تُہۍ زیادٕ پہنس ونان۔ مےٚ دوٚپُس، ہے، وَن حظ، کیٛاہ گوٚو اَسہِ مٔشِتھ؟ دوٚپُن، نبی رحمت صلی اللہ علیہ وسلم متعلق آو کہِ نبی رحمت وَتہِ ٲس بٔڑ پکان، أمِس اوس بور واریاہ گوٚب، سُہ بور تُل رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم۔ واتنووُن أمِس اَندَس پٮ۪ٹھ، مٔنٛزلَس پٮ۪ٹھ۔ پتہٕ ییٚلہِ ترٛووُن، أمۍ ووٚنُس، دوٚپنَس، "گوٚبرا، مےٚ نِش چھُنہٕ کِہیٖنۍ، بہٕ دِمہٕ ہا کینٛہہ، مگر بہٕ کَرَے نصیحت۔" نصیحت کَرنَس یہِ کہِ مےٚ بوزمَے، بہٕ چھُسَے ژَلان اَمہِ مکہٕ منٛز، اَتہِ چھُ درٛامُت محمد ناوُک نفر، سُہ ہا چھُ ڈالان لوٗکَن۔ بہٕ ژٔجسَے تَوَے، بہٕ بچاے یِوان۔ دوٚپنَس، "ہے موجی، سُہ گوٚژھ بٕے۔" دَپان، یہِ بوٗزِتھ کوٚر بُجہِ کلمہٕ، دوٚپُن، "ہے، مےٚ بوزاو، سُہ چھُ ظٲلِم، یِتھ پٲٹھۍ کران، سُہ چھُ تِتھ پٲٹھۍ کران، سُہ چھُ ڈالان، سُہ چھُ کران رُت سلوٗک۔ مےٚ نَے تُل نہٕ یہِ بور کٲنٛسے، مےٚ نَے تُل نہٕ یہِ ٹھیلہٕ کٲنٛسے چانہِ ورٲے۔ ژٕے چھُکھ سُہ مٲرۍ مون۔" اَتھ پٮ۪ٹھ پوٚر تٔمۍ کلمہٕ۔ دوٚپُن، تَلا یہِ ہٲوۍتو تُہۍ مولوی، تَلا تُہۍ دیٖندار ہٲوۍتو یہِ پرٛاسٮ۪س کٔرِتھ۔ پننِس دُشمنس تہِ دیٖتو دۄیہِ خٲر، پنُن دُشمن تہِ کٔرۍتون مُتاثر، ہاں، اسلامُک دُشمن کٔرِن مُتاثر۔ اوترٕ کوٚر أکۍ قرآنس مُتعلق بے ادبی، ہاں، بے ادبی کٔرٕن، مگر سٲری مولوی چھِ ونان یہِ کھٲلِن پھاسہِ، أڑۍ چھِ ونان یہِ کٔرِن قتل، أڑۍ چھِ کران کیٛاہ تام۔ تُہۍ تہِ ٲسِو وٕچھان، آز چھُنہ سورُے گرٕ گرَن واتان، آز یُس ویرایٹی ممبے بنہِ سُہ واتہِ تُہُنٛد گرٕ تہِ۔ چھا؟ مگر بہٕ چھُس نہٕ اَتھ سۭتۍ کینٛہہ۔ بہٕ چھُس وَنان، نہ، تٔمۍ کوٚر، کیٛاہ چھِ وَنان، پَزے نہٕ تٔمِس یہِ کَرُن کینٛہہ۔ وۄنۍ اگر کوٚرُن، وۄنۍ پَزِ نہٕ اَسہِ سُہ قتل کَرُن کینٛہہ، تٔمِس پَزِ جواب دیُن۔ وۄنۍ پَزِ نہٕ مارُن کینٛہہ، تٔمِس پَزِ بالکل، سُہ پَزِ ہاراوُن تھدِ آیہِ۔ ییٚلہِ سُہ ہاراوُن تھدِ آیہِ أتھۍ پارلِمٮ۪نٛٹَس منٛز یا أتھۍ ججَس برٛونٛہہ کِنۍ، ژےٚ چھا پَے سُہ کیٛاہ کَرِ؟ سُہ تہِ منٛگہِ معٲفی، دَپہِ، "مےٚ گٔے غلطی، مےٚ نا ٲس نہٕ علمی۔" ژٕ وَنان یہِ مارن، مارنَس پٮ۪ٹھ چھُکھ ژٕ گۄڈٕنیتھٕے واتان۔ قتل کرنَس تہِ، ہے، ایکسپلین کر یار۔ ازُک تامَتھ اوسُکھ نہٕ ژٕ جہادٕچ کَتھ کران کِہیٖنۍ، وۄنۍ چھِ ییٚمہِ جہادٕچ کَتھ کرٕنۍ ژےٚ ججَس برٛونٛہہ کِنۍ۔ تَلہ وۄنۍ وٕچھون وۄنۍ کُس مولوی زاو ماجہِ یُس تور گژھِ، یُس گژھِ سُے گوٚو مومِن۔ یُس تَتٮ۪ن وَنہِ، آ، بہٕ بَنہٕ اَمہِ اِسلامُک ؤکیٖل آز۔ بہٕ بَنہٕ ؤکیٖل اَمہِ قرآنُک۔ بہٕ دِمہٕ فاین کٔرِتھ کہِ نہ سا تٔمۍ سُنٛد وَنُن چھُ غلط۔ أسۍ چھِ سٲری دم دِوان، قرآن چھُ صحیح، یہِ کِتھ کٔنۍ ووٚن؟ تٔمۍ کٔر اکھ کلیم اَتھ پٮ۪ٹھ۔ اَسہِ چھُنہ ثٲبت کرُن سُہ چھُ غلط؟ اس لیے، لیکن أسۍ کیٛاہ کرو تَتھ قومس، یَتھ قومس نہٕ پانہٕ چھُ پَے یِم آیہِ چھا قرآنس منٛز؟ پوٚز چھا؟ تَتھ قومس کیٛاہ کرو؟ چلو، ہے ترٛٲیتون، ہُہ مارون، ہُہ تٔمِس کرو پھش۔ گرِکٮ۪ن مُجرِمن سۭتۍ کیٛاہ کٔرِو تُہۍ؟ پننٮ۪ن تِمن اولادن سۭتۍ کیٛاہ کٔرِو یِم راتھ کِس، کیٛاہ چھِ وَنان، مےٚ چھُ نفر اکھ وَنان، مےٚ دوٚپُس، ہے، یہِ کَتہِ حظ چھُ گوٚبُر تُہُنٛد؟ بہٕ ییٚلہِ تٔمۍ سٕنٛدِ گرِ راتس روٗدُس بہٕ، صُبحٲے چھُ مےٚ نیرُن۔ تٔمۍ ووٚن، تٔمِس حظ چھُ ایگزام، سُہ چھُ راتس پران، وٕنکیٚنس آسہِ سُہ شۄنٛگِتھ۔ بایولوجی خٲطرٕ چھُ راتس پران، زالجی خٲطرٕ راتس پران، میڈیکل ڈاکٹر بننہٕ خٲطرٕ راتس پران۔ قوم کو لوٹنے کے لیے یہ سب کچھ کیا جا رہا ہے۔ آپ سمجھ رہے ہیں؟ یہِ سورُے کینٛہہ یِوان کرنہٕ، مگر صرف دُنیا خٲطرٕ۔ توے ونیو خۄدایَن، یِم گژھنو نہٕ تۄہہِ ترٛاوٕنۍ کتھ منٛز؟ غفلتس منٛز۔ اور أسۍ ترٛٲے آز پننٮ۪ن پانن، پننیو کرتوٗتو تہٕ پننیو اولادو تہٕ پننیو مالیو کتھ منٛز؟ اتھ غفلتس منٛز۔ اور امہِ غفلت نِش چھِ اَسہِ بچاوان صوفیانہ زندگی، بزرگانِ دیٖنن ہُنٛد کردار، اولیاء کرامن ہُنٛد کردار، صالحینن ہُنٛد کردار۔ اس لیے اَسہِ تہِ پزِ یِمن اولیاءن ہُنٛد کردار قبوٗل کرُن۔ أتھۍ منٛز چھِ سون نجات اور أتھۍ منٛز چھِ سٲنۍ کامیٲبی۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نماز پٔرتھی سۭتی پرو انشاءاللہ سلام، دعا کرو پتہٕ تٔتھۍ سۭتۍ، ٹھیٖک چھا؟